اوے چھُ صحیح بخاری کتاب المناقبس اندر حدیث مبارک۔ امہِ حدیثُک راوی چھُ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ۔ سمجھزیو، نبی رحمت صلی اللہ علیہ وسلمو فرمو، حضرت انس چھُ کران بیان، دپان، "كان رجل نصرانيا"، شخص اکھ اوس، یہِ اوس نصرٲنی۔ اہل کتاب کٕمن ونان؟ ہاں؟ اہل کتاب کٕم گٔے؟ ییٚتہِ چھا خطبہٕ پران حض بلال صٲب؟ ہاں۔ اہل کتاب کٕم گٔے؟ اکھ گٔے یہود تہٕ بیٚیہِ کیٛاہ؟ یُس یہِ شخص چھُ، یہِ اوس نصرٲنی۔ "كان رجل نصرانيا فأسلم"، أمۍ کوٚر اسلام، أمۍ کوٚر اسلام قبوٗل۔ أمۍ کوٚر اسلام قبوٗل۔ وٕچھ وۄنۍ فٲیدٕ کیٛاہ چھُ۔ دَپان، "إن الحسنات، ہاں، يذهبن السيئات"۔ نیکی چھِ بُرٲیِیَن مِٹاوان۔ اگر کانٛہہ غٲر اوس، وۄپَر اوس، وۄنۍ ژاو یہِ دیٖنَس منٛز، یہِ أمۍ سُنٛد پَتھ کُن اوس، تَتھ کَرِ سٲرسٕے مغفرت حضرت اللہ جل شانہ۔ یاد تھٲیِو۔ دَپان، ییٚلہِ أمۍ نصرٲنۍ شخصن یہِ حض یہِ اسلام قبوٗل کوٚر، "وقرأ البقرة وآل عمران"، أمۍ پوٚر سورہ بقرہ، بیٚیہِ پوٚرُن سورہ آل عمران۔ یوٗت دیُت أمِس اللہ تعالیٰ ہن عروٗج، أمِس نصرٲنۍ شخصس ییٚمۍ اسلام قبوٗل کوٚر، یوٗت دیُت أمِس اللہ تعالیٰ ہن عروٗج، "فكان يكتب للنبي صلى الله عليه وسلم"۔ امہِ پتن کوٚر یہِ نبی رحمت صلی اللہ علیہ وسلمو مقرر، یُس تہِ وحی ہیٚرِ یی، ژٕ ٲسۍ زِ سُہ، بنیو یہِ کاتبِ وحی۔ وۄنۍ کوٗتاہ مرتبہٕ میوٗلُس۔ مگر اللہ تعالیٰ گژھِ پتہٕ اتھ ہدایتس پٮ۪ٹھ استقامت دیُن۔ مگر صحیح بخاری کتاب المناقبس اندر دپان، "فعاد نصرانيا"۔ کاتبِ وحی بننہٕ پتن کوٚر أمۍ بیٚیہِ پننُے۔ گۄڈٕ کیٛاہ اوس؟ نصرٲنی، یہِ ژاو بیٚیہِ توٗرۍ۔ یہِ ژاو بیٚیہِ توٗرۍ۔ أمِس کوٗتاہ مرتبہٕ دیُت اسلامس منٛز أژِتھ رۄبِ ذوالجلالن، مگر بیٚیہِ گوٚو یہِ نصرٲنیتٕے قبوٗل کران۔ "فكان يقول"، یُتھ گوٚو أمِس تکبر، یُتھ گوٚو أمِس پننہِ جایہِ کِبر۔ یہِ چھُ ونان یہِ شخص، دپان، "ما يدري محمد صلى الله عليه وسلم إلا ما كتبت له"۔ نبی کریم صلی اللہ علیہ وسلم چھُ تیُتُے زانان یوٗتاہ مےٚ تٔمِس لیکھِتھ دیُت۔ نبی کریم صلی اللہ علیہ وسلم چھُ تیُتُے زانان یوٗتاہ مےٚ تٔمِس لیکھِتھ دیُت۔ فرماوان، "فأماته الله"۔ أتھۍ نصرٲنیتس پٮ۪ٹھ چھِ أمۍ سٕنٛز وفات گژھان۔ گۄڈٕ اوس نصرٲنۍ، پتہٕ کوٚرُن اسلام قبوٗل، پٔتمِس کریاو معاف رۄبن، مگر بیٚیہِ کیٛاہ گوٚو؟ بیٚیہِ بنیو یہِ نصرٲنۍ۔ امہِ پتن کوٚرُن کِبر، دوٚپُن، پیغمبر کریم صلی اللہ علیہ وسلم چھُنہٕ زانٲنی تیُتُے یوٗتاہ مےٚ أمِس لیوٚکھمُت دیُتمُت چھُ۔ مگر أتھۍ نصرٲنیتس پٮ۪ٹھ گٔے أمۍ سٕنٛز وفات۔ وۄنۍ چھا کامیاب کِنہٕ ناکام؟ دپان، اتہِ کیو شخصو تُل یہِ، "فدفنوه"، یِمو کوٚر یہِ شخص دفن۔ تۄہہِ آسِوٕ معلوٗم، نصرٲنۍ تہِ چھِ، تِم تہِ چھِ دفناوان، تِم چھِنہٕ زالان کینٛہہ، تِم چھِ دفناوان۔ "فدفنوه فأصبح"، یُتھُے یِمو یہِ کالہٕ دفن کوٚر، یُتھُے صُبحٲے لُکھ ؤتھۍ، "وقد لفظته الأرض"، یہِ اوس زٔمیٖن چھوٚکمُت واپسٕے۔ یہِ اوس زٔمیٖن چھوٚکمُت نٮ۪بر۔ یِم وۄنۍ أمۍ سٕنٛدۍ باقٕے نصرٲنۍ ٲسۍ، صُبحٲے قبرستان گٔژھِتھ، ییٚلہِ یِمو اَتہِ یہِ کالہٕ دفنووُکھ، پگاہ قبرِ نٮ۪بر، یِم چھِ پننہِ جایہِ مشورٕ کران، دپان، "فقال هذا فعل محمد وأصحابه"۔ یُس یہِ نصرٲنۍ شخص نٮ۪بر آو نا کڑنہٕ، یہِ چھُ نبی رحمت صلی اللہ علیہ وسلمو نٮ۪بر کوٚڑمُت، بیٚیہِ تٔمۍ سٕنٛدیو صحابو۔ بیٚیہِ تٔمۍ سٕنٛدیو صحابو۔ فرماوان، دپان، "نبشوا عن صاحبنا فألقوه"۔ یِمو مٕژرٲو أمِس سٲنِس عزیٖز سٕنٛز تہٕ سٲنِس صاحبہٕ سٕنٛز قبر تہٕ یہِ کوٚڑُکھ نٮ۪بر۔ وۄنۍ کیٛاہ کوٚر یِمو؟ یِمو باقیو نصرٲنیو کھوٚن، اوٚتام کھٔنِس قبر 6 فُٹ سۄن، وۄنۍ کھٔنۍ یِمو 12 فُٹ۔ وولُکھ کوٚت؟ وولُکھ بیٚیہِ پہم بۄن، دوٚپُکھ، وۄنۍ نیرِ نہٕ۔ یُتھُے دوٚیمہِ دۄہ یِم آے، یہِ اوس بیٚیہِ لگومُت زٔمیٖن نٮ۪برٕے۔ یہِ اوس بیٚیہِ چھوٚکمُت أمۍ زٔمیٖن، قبرستانن اوس چھوٚکمُت یہِ نٮ۪بر۔ ییٚمہِ ساتن یِمو دوٚیمہِ دۄہ تہِ وُچھ، یہِ چھُ أمِس زٔمیٖن چھکان واپسٕے، یِمو کھٔنۍ وۄنۍ 18 فُٹ قبر۔ یہِ چھُس مثال بہٕ وَنان، یِم ٲسۍ بۄن بۄن وَسان۔ ترٛیٚیمہِ دۄہ تہِ گوٚو برابر یی، یہِ قبر چھِنہٕ أمِس رٹان۔ یہِ چھُ سُہ شخص یُس دیٖنہٕ منٛز کیٛاہ نیرِ؟ یُس دیٖنہٕ منٛز نٮ۪بر نیرِ۔ فرماوان، "فعلموا أنه ليس من الناس"۔ یِمن نصرٲنٮ۪ن تہِ لوٚگ پَے، ہے، شاید نہ چھُنہٕ یہِ اِنسٲنیت منٛز، یہِ چھُنہٕ شاید اِنسان کینٛہہ۔ "فألقوه"، یِمو ترٛوو یہِ یِتھَے پٲٹھۍ وَتہِ پٮ۪ٹھ۔ صحیح بخاری کتاب المناقب۔ تٔمِس شخصس چھُ عذاب، تٔمِس شخصس چھُ نۄقصان دُنیا تہِ تہٕ ٲخرت تہِ تُلُن، یُس ییٚمہِ رحمت کہِ دیٖنہٕ منٛز پنُن پان نٮ۪بر کڑِ۔ مگر سمجھٕے چھُنہٕ اَسہِ یِوان، أسۍ چھا دیٖنِ اسلامس اندرٕے کِنہٕ دیٖنِ اسلامس نٮ۪بر؟ أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: هل أتاك حديث الغاشية، وجوه يومئذ خاشعة، عاملة ناصبة، تصلى نارا حامية. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين، وأذل الكفر والكافرين، وأذل الشرك والمشركين، وأذل اليهود والنصارى، يا رب العالمين. اللهم إنا نسألك الهدى، اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. واجب الاحترام، گرامی قدر، محترم و مکرم بلال احمد سلفی صاحب حفظہ اللہ، دیگر ذمہ داران، شمسی پورہ، ضلع اسلام آباد، ذی عزت تہٕ محترم بزرگو، سانیو ٹاٹھیو، عزیز شفیق تہٕ رفیق نوجوانو۔ آغاز و ابتداہس اندر چھِ تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ لایق، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ آز یتھ جامع مسجد منٛز بعد از نماز مغرب یکوٹے جمع کٔرۍ۔ کائناتُک رب کٔرِن سون جمع گژھُن پننہِ دربارُک قبول۔ درود و سلام ٲسِن کائنات کِس برگزیدٕ پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام واتنو۔ حمد و ثنا تہٕ درود و سلام پتہٕ وننہٕ چھُ یِوان کہِ عمل کرٕنۍ چھُنہٕ مُشکِل کینٛہہ۔ اگر أسۍ کانٛہہ تہِ کٲم انجام دِمو، یہِ چھُ باسان بظٲہِر یہِ چھُ واریاہ آسان، مگر یہِ کٲم پتہٕ سنبھٲلِتھ تھاوٕنۍ، یہِ چھُ بڑٕ مُشکِل گژھان۔ کُنہِ کامہِ دِمو أسۍ کٕن، یہِ کٕن گژھِ روزُن مضبوٗط۔ کانٛہہ کٲم کرو سٹارٹ، یہِ گژھِ واتٕنۍ برابر اند۔ بظٲہِر کٔر مےٚ کٲم شروٗع، مگر بہٕ چھُس نہٕ یہِ سنبھٲلِتھ ہٮ۪کان کینٛہہ۔ اگر بہٕ پنٕنۍ عمل سنبھالہٕ ہا، تیٚلہِ دی مےٚ اجر حضرت اللہ جل شانہ۔ نتہٕ چھُ عموٗمی طور واریاہ لُکھ کٲم کران سٹارٹ، تِمو چھِ آسان پہاڑ بنٲومٕتۍ، تِمو چھُ آسان واریاہ کراس کوٚرمُت، تِمو چھُ واریاہ آسان زیوٗنمُت، مگر اکہِ پیٖنتہِ سۭتۍ چھِ تِم سورُے راراوان۔ أتھۍ چھُ کائناتُک رب فرماوان، هل أتاك حديث الغاشية وجوه يومئذ خاشعة۔ وجہ کیٛاہ آسہِ؟ فرماوان، عاملة ناصبة۔ عمل آسہِ مےٚ واریاہ کٔرمٕژ، مےٚ آسن نمازو سۭتۍ پہاڑ بنٲومٕتۍ، بہٕ آسہٕ دۄہلہِ تہِ روزدار، رمضانس تہِ تہٕ غیر رمضانس تہِ روزدار، بہٕ آسہٕ وقتس پٮ۪ٹھ پننِس مالس زکوٰۃ تہِ ادا کرن وول۔ اور نمبر 4، سُہ گوٚو مےٚ آسہِ حج بیت اللہ تہِ کوٚرمُت۔ ارکانِ اسلام یُس ادا کرِ، ارکانِ اسلام ادا کٔرتھٕے ییٚلہِ أکِس مُسلمانس پاے لگہِ، بہٕ کوٗتاہ گوٚوُس کامیاب، مےٚ کۭژاہ کٔر کامیٲبی حٲصِل، امہِ پتن اگر أمۍ ذرہ برابر تہِ کانٛہہ مخالفت کٔر دیٖنس تٔنۍ، أمۍ سٕنٛدٮ۪ن تمام یِمن اعمالن چھُ برباد کران حضرت اللہ جل شانہ۔ یتھ کم قلیل وقتس منٛز روزو أسۍ حساس تہِ باخبر تہِ۔ میون پروگرام چھُ بس تنبیہ۔ یہِ آز أسۍ یِمن کینٛژن منٹن منٛز بوزو، ممکن چھُ یہِ آسہِ تۄہہِ بوٗزمُت، مگر بہٕ پاوٕ خٲلی یاد، وذکر فإن الذکریٰ تنفع المؤمنین۔ تِم کم کامہِ چھِ یِمو کامیو ہٕنٛدِ وجہ سۭتۍ سانہِ تمام کامہِ چھُ برباد کران حضرت اللہ۔ لۄکٕٹ مثال دِمہٕ۔ نماز چھا فرض؟ دۄہس کٔژ؟ ہاں؟ پانٛژھ۔ بوزان چھُو تُہۍ الحمدللہ کٲفی۔ واز چھُ، جمعہ چھُ چلان یتھ مسجد شریفس منٛز، ہیٚچھنٕچ کٔرۍزیو کوٗشش۔ دۄہس کٔژ نماز؟ پانٛژھ۔ پانٛژِ پانٛژوے کیٛاہ چھِ؟ یِم چھِ فرض۔ یِم چھِ پانٛژھ نماز فرض۔ اگر پانٛژن نمازن منٛز اکھ نماز پیٚیہِ، باقین ژورن میلیا ثواب؟ شاباش۔ ہاں؟ اگر پانٛژن نمازن منٛز اکھ نماز ژےٚ عمدن ترٲوٕتھ، ژٕ آسکھ کرکٹ گراؤنڈس منٛز، ژٕ آسکھ بیٚیہِ کُنہِ محفل تہٕ مجلس منٛز، اکھ نماز بغیر عذر، اکھ نماز ٲسی ترٲومٕژ عمدن۔ سوال چھُ، مےٚ اگر ژور پرِ، تِم چھا میٲنِس نامہ اعمالس منٛز جمع گٔمژٕ تہِ کِنہٕ نہ؟ بظٲہِر کیٛاہ پرِ مےٚ؟ شاباش، مےٚ پرِ ژور نماز، ژور وقت پٔرۍ مےٚ۔ ذہنس منٛز چھُ مےٚ یی، اگر مےٚ اکھ وقت پھُٹ، ژورن وقتن دی مےٚ اللہ تعالیٰ ثواب۔ مگر بوز، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، من ترک صلاة العصر، ییٚمۍ دِگر نماز ترٲو، ییٚمۍ دِگر نماز ترٲو۔ أکِس رِوایتس اندر چھُ فقد حبط عملہ، أمۍ سٕنٛز عمل چھُ صاف کران رب ذوالجلال۔ صاف معنی گوٚو یہِ چھُ مٹاوان۔ ییٚلہِ أسۍ بورڈس پٮ۪ٹھ کانٛہہ چیٖز لیکھو، پتہٕ چھُ یہِ سورُے أسۍ بورڈ کران صاف، یہِ چھُ بالکل وایٹ آسان، زن نہٕ اتھ پٮ۪ٹھ چھُکھ لیوٗکھمُت آسان۔ ییٚمۍ دِگر نماز ترٲو، ییٚمۍ دِگر نماز ترٲو۔ چونکہ اگر تُہۍ لفظِ حبط وٕچھِو، یہِ چھُ یتھ معنس منٛز گژھان استعمال کہِ امہِ پتہٕ چھُنہٕ کٕہٕنۍ تہِ داغ آسان اتھ بورڈس۔ فقد حبط عملہ۔ أمۍ سٕنٛز عمل چھِ مٹاوان رۄبِ ذوالجلال۔ دوٚیمِس رِوایتَس اندر چھُ، من ترک صلاة العصر، ییٚمۍ دِگر نماز ترٲو عمداً، فقد وتر اہلہ و مالہ، تٔمۍ سٕنٛدِس اہل و عیالس، تٔمۍ سٕنٛدِس مالس تہِ چھُ لوٗٹھ کران پروردگار۔ ییٚمۍ کۄس نماز ترٲو؟ دِگر۔ مےٚ چھُ فجر تہِ پوٚرمُت، تہجد تہِ، جمعہ تہِ، مغرب تہِ، عشاء تہِ، مگر دِگر پوٚر نہٕ مےٚ، دِگر پوٚر نہٕ مےٚ کینٛہہ۔ یہِ دِگر نہٕ پرنہٕ سۭتۍ چھِ میانہِ تمام نماز واپسٕے سوزان رۄبِ ذوالجلال۔ میانیو عزیزو تہٕ شفیقو، اگر تُہۍ یتھ اجتماعس اندر آیوٕ، أسۍ گژھو آسٕنۍ استقامتس پٮ۪ٹھ۔ کمٕے کر، مگر کنٹینیو کر۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، احب الاعمال الی اللہ ادومها وان قل۔ رۄبس چھے سۄے عمل پسند یۄس کنٹینیو آسہِ، گرچہِ سُہ کمٕے آسہِ۔ ہے، ژٕ وَنکھ بہٕ پَرے کھۄفتن پَتن 100 رکٲژ نفل، ژٕ پَر تِمے کھۄفتن چہِ نَو رکٲژ نٮ۪ماز، مگر پَر ژٕ کنٹینیو یہِ کھۄفتن نٮ۪ماز۔ ژٕ چھُکھ کُنہِ ساتن چھُے زبردست جوش ژےٚ یِوان، ژٕ چھُکھ أکسٕے رٲژس منٛز 100 بَز رکٲژ پَران، مگر بیٚیہِ دۄہ چھُکھ نہٕ ژٕ کھۄفتنس مسجد یِوان، اتھ عملہِ چھُے نہٕ کانٛہہ اجر دِوان رۄبِ ذوالجلال۔ وۄنۍ کم چھِ تِم کامہِ یِمو کامیو ہٕنٛدِ ذٔریعہٕ سانہِ عملہٕ چھُ مٹاوان رۄبِ ذوالجلال؟ تتھ منٛز چھُ گۄڈٕنِچ عمل، گۄڈٕنِچ کٲم، ییٚمہِ سۭتۍ میون سورُے وجوٗدٕے ختم کرِ رۄبِ ذوالجلال، سُہ گوٚو شرک باللہ۔ یُس اللہ تبارک و تعالیٰ سۭتۍ شریٖک ٹھہرایہِ، تٔمۍ سٕنٛدِس ربوبیتس منٛز، الوہیتس منٛز، اسماء و صفاتن منٛز، أمِس ٲسۍتن پتہٕ نٮ۪ماز، روزٕ، زکوٰۃ، حج ٲسۍتن أمِس پانٛژھ ٲٹھ، أمِس ٲسۍتن خبر کۭتیاہ خٲرات تہٕ صدقات، ییٚمۍ اللہ تعالیٰ سۭتۍ شریٖک ٹھہرو، أمۍ سٕنٛز عملہٕ چھُ مٹاوان رۄبِ ذوالجلال۔ تِکیازِ رۄبِ کائناتن فرمووُکھ، ولو اشرکوا، اگر تِم پٔتِم انبیاء کرام تہِ یا یہِ نبی سون علیہ الصلوۃ والسلام شرکس پٮ۪ٹھ آسہِ ہا، لحبط عنہم ما کانوا یعملون، تیٚلہِ یِمو تِم عملہٕ کرِمژ آسان، تِمن مٹایہِ ہا حضرت اللہ جل شانہ۔ أسۍ چھِ سٲری مسلمان۔ مسلمان کمہِ چیٖز سۭتۍ چھِ أسۍ بنیمٕتۍ؟ شاباش، شاباش۔ أسۍ کمہِ سۭتۍ مسلمان؟ غیر مسلم کٔمِس تُہۍ ونان؟ سمجھ چھُنا یِوان؟ غیر مسلم کٔمِس چھِو تُہۍ ونان؟ دٔپِو، غیر مسلم چھُ سُہ، ییٚمۍ نہٕ کلمہٕ پوٚرمُت آسہِ۔ مسلمان کُس گوٚو تیٚلہِ؟ ییٚمۍ کلمہٕ پوٚرمُت آسہِ۔ کلمہٕ کیٛاہ چھُ؟ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ کلمہٕ پرنہٕ سۭتۍ گٔے أسۍ اسلام کِس دٲیرس منٛز دٲخل۔ ساروِیو چھُ اَسہِ کلمہٕ پوٚرمُت۔ کیٛاہ سون ژھوٚرُے پرُن دِیا فٲیدٕ اَسہِ؟ سون ژھوٚرُے کلمہٕ پرُن، یِتھ پٲٹھۍ نبی صلی اللہ علیہ وسلم فرمو، من کان آخر کلامہ لا الہ الا اللہ دخل الجنہ، ییٚمِس ٲخری کلام آسہِ دُنیاہَس منٛز لا الہ الا اللہ، سُہ کوٚت اَژِ؟ سُہ اَژِ جنتس منٛز۔ یا بیٚکِس رِوایتَس اندر سنن ترمذی فرماوُن، من قال لا الہ الا اللہ دخل الجنہ، ییٚمۍ لا الہ الا اللہ پوٚر، یہِ کوٚت اَژِ؟ جنتس منٛز۔ مگر شریعتن کوٚر اَسہِ تقاضہٕ، ییٚلہِ ژٕ لا الہ الا اللہ پرکھ، ژےٚ گژھی پَے آسُن بہٕ پران کیٛاہ چھُس۔ ییٚتہِ چھُ ماشاء اللہ، یہِ چھُ جامع ابو ہریرہ تہِ حض رضی اللہ تعالیٰ عنہ، بہترین ناو چھُ۔ تٔمِس صحابی سُنٛد ناو چھُ یہِ، ییٚمِس حدیثن پٮ۪ٹھ کٲفی زیادٕ نظر ٲس۔ جامع ابو ہریرہس اندر ممکن چھُ شمس پورِ، اوتانۍ اوس شاید ڈائس انچارج صٲب اعلان کران کہِ درسگاہُک طالب علم گژھِ کھڑا، ییٚتہِ چھُ درسگاہ تہِ چلان، چلان چھا؟ الحمدللہ۔ یتھ درسگاہس منٛز آسن یِمن بچن یِوان، یِمن آسہِ تعلیٖم یِوان دِنہٕ کہِ لا الہ الا اللہ اگر ژےٚ پوٚرُتھ، مےٚ وَن تہٕ اتھ کۭتیاہ شروٗط، اتھ کۭژاہ کنڈِشن۔ کوٗتاہ کال گوٚو شمس پور کٮ۪ن یہِ توحید و سنت بوزان؟ اگر تُہۍ ژھوٚرُے لا الہ الا اللہ پٔرِو، یہِ اوس پوٚرمُت تیٚلہِ عبداللہ بن ابین تہِ۔ کٔمۍ؟ سُہ اوس منافقن سردار۔ ژھوٚرُے پرُن چھُنہٕ یہِ فٲیدٕ مند کینٛہہ۔ ژٕ پر ژھوٚرُے یہِ، یہِ دِیی نہٕ فٲیدٕ۔ ژےٚ گژھی پَے آسُن بہٕ کیٛاہ چھُس پران، معنی گوٚو ژےٚ گژھی اَمہِ لا الہ الا اللہ گۄڈٕنیُک شرط آسُن، سُہ گوٚو علم۔ ژےٚ گژھی علم آسُن ژٕ کیٛاہ چھُکھ پران۔ دوٚیِم، ژےٚ گژھی قبوٗل آسُن یہِ ژےٚ پوٚرُتھ، یہِ گژھی قبوٗل ژےٚ آسُن۔ نمبر 3، سُہ گوٚو الیقین، یہِ ژےٚ پوٚرُتھ تتھ پٮ۪ٹھ کیٛاہ گژھی آسُن؟ ژےٚ گژھی یقین تہِ آسُن۔ نمبر 4، سُہ گوٚو الصدق، یہِ ژٕ یہِ پرکھ، یہِ گژھکھ ژٕ پزرٕ سان پرُن، ژےٚ گژھی تصدیق آسُن اتھ۔ نمبر 5، الانقیاد، مسلمان گژھِ آسُن اتھ کلمس تابع۔ لا الہ الا اللہ معنی گوٚو کٕہٕنۍ تہِ چھُنہٕ معبود برحق، ہاں، سوائے اللہ۔ اتھ پٮ۪ٹھ گژھِ فرما بردٲری آسٕنۍ۔ وۄنۍ ییٚلہِ مےٚ لا الہ الا اللہ پوٚر، لا الہ الا اللہ درٛاو میانہِ زیٚوِ، امہِ پتن درٛاوُس بہٕ نٮ۪بر، مےٚ ووٚن مشکل کُشا چھُ نعوذ باللہ پھلٲنۍ جایہِ تہِ، حاجت چھِ پھلٲنۍ جایہِ تہِ نیران، اولاد دِنہٕ وول چھُ دپان اسلام آباد چہِ خبر کتھ گلی منٛز بسان۔ أمۍ سُنٛد یہِ لا الہ الا اللہ پرُن، یہِ دِیا فٲیدٕ؟ یہِ چھُنہٕ کانٛہہ فٲیدٕ دِوان۔ الانقیاد۔ نمبر 6، سُہ گوٚو الاخلاص۔ ییٚلہِ ژےٚ یہِ لا الہ الا اللہ پوٚرُتھ، ژٕ گژھکھ اتھ پرنس منٛز آسُن مخلص۔ اور نمبر 7، سُہ گوٚو المحبہ۔ سٔتِم شرط چھُے ژےٚ اتھ کلمس، ژےٚ گژھی اتھ کلمس سۭتۍ آسُن محبت۔ وۄنۍ وٕچھتو تُہۍ، ییٚتہِ چھِ أسۍ تہِ کلمہٕ پٔرتھٕے مسجدِ منٛز آمٕتۍ۔ بیٚیِس مسجدِ منٛز ییٚلہِ تُہۍ گٔژھِو، تتہِ چھا تِم آسان یِمو نہٕ کلمہٕ چھُ پوٚرمُت آسان؟ تتہِ تہِ چھِ تِمے آسان یِمو کلمہٕ چھِ، مگر تفریق چھُ ضروٗری، فرق چھِ۔ تِکیازِ اگر ژےٚ صاحب میوٗلٕے لا الہ الا اللہ پرن وول، یپٲرۍ ٲسی رۄبس سۭتۍ شریٖک تہِ ٹھہراوان، أمِس دی نہٕ یہِ لا الہ الا اللہ پرُن فٲیدٕ، تِکیازِ أمۍ سٕنٛز عملہٕ چھِ تمام مِٹیمٕژ۔ یپٲرۍ چھُ بیٛاکھ، أمِس چھِ عملہٕ کمٕے، مگر أمِس چھُ برابر لا الہ الا اللہ کِس اتھ مفہوٗمس پٮ۪ٹھ نظر، أمِس کرِ کامیاب حضرت اللہ جل شانہ۔ لہذا گۄڈٕنیُک چیٖز ییٚمہِ سۭتۍ سانہِ عملہٕ مِٹایہِ رۄبِ ذوالجلال، سُہ چھُ شرک باللہ۔ اللہ تعالیٰ دِیِن اَسہِ توفیق، أسۍ گٔژھۍ توحیٖدسٕے پٮ۪ٹھ روزٕنۍ قٲیِم و دائم۔ باقٕے گوٚو کلام، باقٕے گٔے پامہٕ، تہٕ باقٕے گٔے یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان یہِ حظ یہِ بد کلٲمی تہٕ بد زبٲنی، سُہ چھُ توحیٖد و سُنت کٮ۪ن علماہن گۄڈٕ پٮ۪ٹھَے پیوٚمُت بوزُن، مگر بامبرُن چھُنہٕ کینٛہہ۔ ییٚتہِ ترٛٲوٕکھ نہٕ وُنِس تام کٲنٛسہِ مال نٲلۍ۔ ییٚمۍ تہِ حق ووٚن، ییٚمۍ تہِ پوٚز ووٚن، تِمن چھُنہٕ آسان یتھ سیٖنس پٮ۪ٹھ پھۄکھ کھوٚتمُت مالو سۭتۍ کینٛہہ۔ وۄنۍ ییٚمۍ اورٕ یورٕ کٔر نا کتھ، ہُمِچ تہِ أڑہن، ییٚمِچ تہِ أڑہن، ییٚمِچ تہِ أڑہن، مُمکِن چھُ یِمن ٲسِو تُہۍ بعض اوقاتن منٛز وٕچھان۔ لہذا پننہِ عملہٕ اگر بچاوٕنۍ چھِ، پنٕنۍ محنت اگر تۄہہِ بچاوٕنۍ چھِ، پنُن صُبحٲے فجرس وۄتھُن اگر تۄہہِ بچاوُن چھُ، پنُن تہجد اگر تۄہہِ بچاوُن چھُ، یُتھ نہٕ اللہ تعالیٰ سٕنٛدِس ربوبیتس، الوہیتس، اسماء و صفاتن منٛز شریٖک ٹھہرٲیِو۔ اسماء و صفات، ییٚتہِ چھُ ناو تہِ اَسہِ آسان مثلاً عبدالرحمان یا عبدالرحیم یا عبداللہ۔ مےٚ چھُنہٕ پتہ یورٕ تہِ چھا سُے ماحول۔ ییٚتہِ چھِنہٕ أسۍ کٲشِر وَنان کٲنٛسہِ عبدالرحمانس، ہے ژٕ چھُکھ عبدالرحمان، بلکہِ تٔمِس کیٛاہ چھِ أسۍ وَنان؟ ہاں؟ تٔمِس چھِ أسۍ آلو کران، ہے رحمان صٲبا، رحمان کتہِ اوس؟ رحیٖم کتہِ اوس؟ اگر یِمن سانٮ۪ن عزیٖزن پاے تہٕ بُزرگن پاے لگہِ، رحمان چھُ شوٗبان اکھ ذات، سُہ چھُ وحدہ لا شریٖک۔ رحیٖم چھُ سُے، ستیٖر تہِ چھُ سُے۔ ہاں، أسۍ چھِ سٲری أمِس رحمان سٕنٛدۍ بنٛدٕ، توے چھِ أسۍ وَنان عبدالرحمان، عبدالرحیٖم، عبدالستیٖر۔ لہذا ییٚلہِ ژٕ ناو ہٮ۪کھ، ژٕ گژھکھ نہٕ ناوَن منٛز تہِ گڑبڑ کرُن کینٛہہ۔ پننہِ عملہٕ بچٲیِو یِمو شرکیاتو نِش۔ اللہ تبارک و تعالیٰ کٔرِو تۄہہِ سارنٕے کامیاب و کامران۔ نمبر 2، یتھ کُن وٕنکیٚنس سٲنۍ عزیٖز چھِ کٲفی زیادٕ رٲغب تہِ، اور أسۍ وَنو یہِ چھُ بدقسمتی کہِ آز ووت اَسہِ یوٗتاہ کال دیٖن تہِ بوزان، دیٖن تہِ پران، ہیٚچھان، بوزان، بوزناوان، مگر تَمہِ باوجوٗد تہِ چھُ وٕنکیٚنَس سانٮ۪ن اَڑٮ۪ن عزیٖزَن یہِ بھوٗت گوٚمُت سوار کہِ اِسلامَن کوٚر نہٕ اَسہِ سۭتۍ شاید وفا کینٛہہ۔ اسلام چھُ وفا کران پرٛٮ۪تھ أکِس سۭتۍ۔ دٔپِو، أسی بنے اسلامٕکۍ بے وفا۔ سُہ گوٚو نمبر 2۔ وٕنکیٚنس گٔے سٲنۍ عزیز نوجوان تہِ تہٕ کورِ تہِ، یِم گٔے دیٖنہٕ نِشن ارتدادٕکۍ شکار۔ یِم چھِ دیٖنِ اسلام منٛز خٲرج گژھان۔ اور سون دیٖن چھُ دیٖنِ اسلام۔ رۄب فرماوان، "ان الدین عند اللہ الاسلام۔" رۄب فرماوان، "ومن یبتغ غیر الاسلام دینا فلن یقبل منہ۔" ییٚمۍ اسلام ورٲے بیٚیہِ کانٛہہ دیٖن قبوٗل کوٚر، سُہ کٔرِن قبوٗل، مگر رۄب چھُنہٕ سُہ قبوٗل کران۔ وۄنۍ کۭتیٛاہ خۄش قسمت چھِ أسۍ، أسۍ چھِ رۄبن بنٲومٕتۍ گۄڈٕ انسان، پتہٕ بنٲے أسۍ رۄبن مُسلمان۔ امہِ پتہٕ دیُت رۄبن توفیق، أسۍ بنٲیِن موحد، أسۍ چھِنہٕ رۄبس سۭتۍ شریٖک ٹھہراوان۔ یہِ مسجد، یہِ چھِ روڈس پٮ۪ٹھ۔ یُس تہِ یپٲرۍ پکان آسہِ، ممکن چھُ ییٚتہِ چھُ بورڈ کھٲلِتھ جامع ابو ہریرہ رضی اللہ عنہ۔ یُس تہِ یپٲرۍ پکان آسہِ، تٔمِس آسہِ فکرِ تران زٕ چیٖز۔ گۄڈٕنیُک چیٖز آسہِ اَسہِ اَمہِ بورڈٕ سۭتۍ فکرِ تران، یہِ چھِ مسجد، ییٚتہِ چھِ اللہ تعالیٰ سٕنٛز عبادت گژھان۔ دوٚیِم آسہِ أمِس اَمہِ ناوٕ سۭتۍ یہِ فکرِ تران کہِ سورُے کینٛہہ چھُ ممکن، مگر یتھ مسجد منٛز آسہِ نہٕ شرک باللہ گژھان کینٛہہ۔ اور سٲنۍ عزیز گٔے آز رۄبس سۭتۍ شریٖک تہِ ٹھہرٲیِتھ، یُتھُے تِمو دیٖنٕے کوٚر تبدیٖل، یُتھُے اسلام منٛز تِم نٮ۪بر درٛاے۔ اور یُس مرتد آسہِ، ییٚمۍ دیٖن نِش ارتداد کوٚر، أمِس زن آسہٕ امہِ برونٛٹھ نٮ۪ماز کٲفی، وۄنۍ روزا تِم؟ ہاں؟ تِم مۄکلے۔ کانٛہہ شخص آسہِ دیٖنس منٛز، اوٚتامَتھ آسن أمِس عملن ہٕنٛدۍ پہاڑ، روزٕ، زکوٰۃ، حج، سورُے۔ وۄنۍ درٛاو یہِ دیٖنِ اسلام کہِ دٲیرٕ منٛز، یہِ درٛاو نٮ۪بر۔ یہِ أمِس پتھ کُن اوس، ہاں، سُہ گوٚو صاف۔ حبط معنی گوٚو صاف۔ وۄنۍ چھُنہٕ أمۍ سٕنٛدِس اَتھ ٹھیلس منٛز، نامہ اعمالن منٛز چھُنہٕ کِہیٖنۍ۔ اَمہِ پتہٕ چھُ یہِ شخص بیٚیہِ اَژان واپس کوٚت؟ دیٖنس منٛز۔ أمِس چھُ پننہِ جایہِ خیال گژھان، ہے، توتہِ مےٚ گوٚو توتہِ رٮ۪تھٕے دیٖنہٕ منٛز نٮ۪بر درٛامتِس، تہٕ رٮ۪تھ بعد اوس مےٚ حج تہِ کوٚرمُت، رٮ۪تھ برونٛٹھ اوس مےٚ مالس زکوٰۃ تہِ دِژمٕژ، مےٚ آسہٕ نٮ۪ماز پرِمٕژ، تِم آسن مےٚ موجوٗد۔ نہ، أمۍ سٕنٛدِس نامہ اعمالس منٛز روٗد نہٕ ذرہ برابر تہِ۔ تِکیازِ رۄبِ ذوالجلال فرماوان، دپان، "ومن یرتدد منکم عن دینہ"، یُس تۄہہِ منٛز ییٚمہِ دیٖن نِش ارتداد کرِ، فیمت، امہِ پتن مرِ سُہ، وہو کافر، سُہ کیٛاہ چھُ؟ سُہ چھُ کافر۔ فرمون، فاولئک حبطت اعمالہم، أمۍ سٕنٛز عملہٕ چھُ مٹاوان حضرت اللہ جل شانہ جل ذکرہ فی الدنیا والآخرہ، دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ اور رۄب کیٛاہ دِیس؟ واولئک اصحاب النار۔ اوٚتانۍ اوس یہِ جنتی، وۄنۍ کیٛاہ بنیٛاو؟ وۄنۍ چھُ یہِ جہنمس منٛز، ہم فیہا خالدون، یُس اتھ جہنمس منٛز ہمیشہِ کے لیے روزِ۔ اوے چھُ صحیح بخاری کتاب المناقبس اندر حدیث مبارک۔ امہِ حدیثُک راوی چھُ حضرت انس بن مالک رضی اللہ تعالی عنہ۔ سمجھزیو، نبی رحمت صلی اللہ علیہ وسلم فرمو، حضرت انس چھُ کران بیان، دپان، کان رجل نصرانیا، شخص اکھ اوس، یہِ اوس نصرٲنی۔ اہل کتاب کمن ونان؟ ہاں؟ اہل کتاب کم گٔے؟ ییٚتہِ چھا خطبہٕ پران حض بلال صٲب؟ ہاں۔ اہل کتاب کم گٔے؟ اکھ گٔے یہود تہٕ بیٚیہِ کیٛاہ؟ یُس یہِ شخص چھُ، یہِ اوس نصرٲنۍ۔ کان رجل نصرانیا فاسلم۔ أمۍ کوٚر اسلام، أمۍ کوٚر اسلام قبوٗل۔ أمۍ کوٚر اسلام قبوٗل۔ وٕچھ وۄنۍ فٲیدٕ کیٛاہ چھُ۔ دَپان، ان الحسنات، ہاں، یذہبن السیئات۔ نیکی چھِ بُرٲیِن مٹاوان۔ اگر کانٛہہ غٲر اوس، وۄپر اوس، وۄنۍ ژاو یہِ دیٖنس منٛز، یہِ أمۍ سُنٛد پتھ کُن اوس، تتھ کرِ سٲرسٕے مغفرت حضرت اللہ جل شانہ۔ یاد تھٲیِو۔ دَپان، ییٚلہِ أمۍ نصرٲنۍ شخصن یہِ حض یہِ اسلام قبوٗل کوٚر، وقرأ البقرة وآل عمران، أمۍ پوٚر سورہ بقرہ، بیٚیہِ پوٚرُن سورہ آل عمران۔ یوٗت دیُت أمِس اللہ تعالیٰ ہن عروج، أمِس نصرٲنۍ شخصس ییٚمۍ اسلام قبوٗل کوٚر، یوٗت دیُت أمِس اللہ تعالیٰ ہن عروج، فکان یکتب للنبی صلی اللہ علیہ وسلم۔ امہِ پتن کوٚر یہِ نبی رحمت صلی اللہ علیہ وسلمو مقرر، یُس تہِ وحی ہیٚرِ یی، ژٕ ٲسۍ زِ سُہ، بنیو یہِ کاتبِ وحی۔ وۄنۍ کوٗتاہ مرتبہٕ میوٗلُس۔ مگر اللہ تعالیٰ گژھِ پتہٕ اتھ ہدایتس پٮ۪ٹھ استقامت دیُن۔ مگر صحیح بخاری کتاب المناقبس اندر دپان، فعاد نصرانیا۔ کاتبِ وحی بننہٕ پتن کوٚر أمۍ بیٚیہِ پننُے۔ گۄڈٕ کیٛاہ اوس؟ نصرٲنی۔ یہِ ژاو بیٚیہِ توٗرۍ۔ یہِ ژاو بیٚیہِ توٗرۍ۔ أمِس کوٗتاہ مرتبہٕ دیُت اسلامس منٛز أژِتھ رۄبِ ذوالجلال، مگر بیٚیہِ گوٚو یہِ نصرٲنیتٕے قبوٗل کران۔ فکان یقول، یُتھ گوٚو أمِس تکبر، یُتھ گوٚو أمِس پننہِ جایہِ کِبر۔ یہِ چھُ ونان یہِ شخص، دپان، ما یدری محمد صلی اللہ علیہ وسلم الا ما کتبت لہ۔ نبی کریم صلی اللہ علیہ وسلم چھُ تیُتُے زانان یوٗتاہ مےٚ تٔمِس لیکھِتھ دیُت۔ نبی کریم صلی اللہ علیہ وسلم چھُ تیُتُے زانان یوٗتاہ مےٚ تٔمِس لیکھِتھ دیُت۔ فرماوان، فاماتہ اللہ، أتھۍ نصرٲنیتس پٮ۪ٹھ چھِ أمۍ سٕنٛز وفات گژھان۔ گۄڈٕ اوس نصرٲنۍ، پتہٕ کوٚرُن اسلام قبوٗل، پٔتمِس کریاو معاف رۄبن، مگر بیٚیہِ کیٛاہ گوٚو؟ بیٚیہِ بنیو یہِ نصرٲنۍ۔ امہِ پتن کوٚرُن کِبر، دوٚپُن، پیغمبر کریم صلی اللہ علیہ وسلم چھُنہٕ زانٲنی تیُتُے یوٗتاہ مےٚ أمِس لیوٚکھمُت دیُتمُت چھُ۔ مگر أتھۍ نصرٲنیتس پٮ۪ٹھ گٔے أمۍ سٕنٛز وفات۔ وۄنۍ چھا کامیاب کِنہٕ ناکام؟ دپان، اتہِ کیو شخصو تُل یہِ، فدفنوہ، یِمو کوٚر یہِ شخص دفن۔ تۄہہِ آسِوٕ معلوٗم، نصرٲنۍ تہِ چھِ، تِم تہِ چھِ دفناوان، تِم چھِنہٕ زالان کینٛہہ، تِم چھِ دفناوان۔ فدفنوہ۔ فاصبح، یُتھُے یِمو یہِ کالہٕ دفن کوٚر، یُتھُے صُبحٲے لُکھ ؤتھۍ، وقد لفظته الارض، یہِ اوس زٔمیٖن چھوٚکمُت واپسٕے۔ یہِ اوس زٔمیٖن چھوٚکمُت نٮ۪بر۔ یِم وۄنۍ أمۍ سٕنٛدۍ باقٕے نصرٲنۍ ٲسۍ، صُبحٲے قبرستان گٔژھِتھ، ییٚلہِ یِمو اَتہِ یہِ کالہٕ دفنووُکھ، پگاہ قبرِ نٮ۪بر، یِم چھِ پننہِ جایہِ مشورٕ کران، دپان، فقال هذا فعل محمد واصحابہ۔ یُس یہِ نصرٲنۍ شخص نٮ۪بر آو نا کڑنہٕ، یہِ چھُ نبی رحمت صلی اللہ علیہ وسلمو نٮ۪بر کوٚڑمُت، بیٚیہِ تٔمۍ سٕنٛدیو صحابو۔ بیٚیہِ تٔمۍ سٕنٛدیو صحابو۔ فرماوان، دپان، نبشوا عن صاحبنا فالقوہ۔ یِمو مٕژرٲو أمِس سٲنِس عزیٖز سٕنٛز تہٕ سٲنِس صاحبہٕ سٕنٛز قبر تہٕ یہِ کوٚڑُکھ نٮ۪بر۔ وۄنۍ کیٛاہ کوٚر یِمو؟ یِمو باقیو نصرٲنیو کھوٚن، اوٚتانۍ کھٔنِس قبر 6 فُٹ سۄن، وۄنۍ کھٔنۍ یِمو 12 فُٹ۔ وولُکھ کوٚت؟ وولُکھ بیٚیہِ پہم بۄن، دوٚپُکھ، وۄنۍ نیرِ نہٕ۔ یُتھُے دوٚیمہِ دۄہ یِم آے، یہِ اوس بیٚیہِ لگومُت زٔمیٖن نٮ۪برٕے۔ یہِ اوس بیٚیہِ چھوٚکمُت أمۍ زٔمیٖن، قبرستانن اوس چھوٚکمُت یہِ نٮ۪بر۔ ییٚمہِ ساتن یِمو دوٚیمہِ دۄہ تہِ وُچھ، یہِ چھُ أمِس زٔمیٖن چھکان واپسٕے، یِمو کھٔنۍ وُنہِ 18 فُٹ قبر۔ یہِ چھُس مثال بہٕ وَنان، یِم ٲسۍ بۄن بۄن وسان۔ ترٛیٚیمہِ دۄہ تہِ گوٚو برابر یی، یہِ قبر چھِنہٕ أمِس رٹان۔ یہِ چھُ سُہ شخص یُس دیٖنہٕ منٛز کیٛاہ نیرِ؟ یُس دیٖنہٕ منٛز نٮ۪بر نیرِ۔ فرماوان، فعلموا انہ لیس من الناس۔ یِمن نصرٲنٮ۪ن تہِ لوٚگ پَے، ہے، شاید نہ چھُنہٕ یہِ اِنسٲنیت منٛز، یہِ چھُنہٕ شاید اِنسان کینٛہہ۔ فالقوہ، یِمو ترٛوو یہِ یِتھَے پٲٹھۍ وَتہِ پٮ۪ٹھ۔ صحیح بخاری، کتاب المناقب۔ تٔمِس شخصس چھُ عذاب، تٔمِس شخصس چھُ نۄقصان دُنیا تہِ تہٕ ٲخرت تہِ تُلُن، یُس ییٚمہِ رحمت کہِ دیٖنہٕ منٛز پنُن پان نٮ۪بر کڑِ۔ مگر سمجھٕے چھُنہٕ اَسہِ یِوان، أسۍ چھا دیٖنِ اسلامس اندرٕے کِنہٕ دیٖنِ اسلامس نٮ۪بر؟ تۄہہِ آسن نواقض الاسلام پٔرمٕتۍ، پٔرمٕتۍ چھا؟ یہِ اسلام منٛز کِتھ پٲٹھۍ چھُ انسان نٮ۪بر نیران؟ حساس روٗزِو میانیو عزیٖزو۔ بظٲہِر باسہِ انسانس، بہٕ چھُس اسلامُک وفادارٕے، بہٕ چھُس اسلامس اندرٕے، مگر یہِ چھُنہٕ اسلامس اندر آسان۔ أمۍ چھُ کانٛہہ سُہ عمل کٔرمٕژ آسان، ییٚمہِ عملہِ ہٕنٛدِ ذٔریعہٕ اسلام منٛز نٮ۪برٕے چھُ درٛامُت آسان۔ اللہ تعالیٰ تھٲیِن اَسہِ دیٖنس پٮ۪ٹھ قٲیِم و دٲیِم، یتھ دیٖنس پٮ۪ٹھ یۄس استقامت سانیو اسلافو چھُ تُجمٕژ۔ اللہ تعالیٰ چھُ ییٚمہِ چیٖزُک اَسہِ یہِ ژینہٕ وٕنۍ دِوان، دَپان، اگر تُہۍ تیُتھُے ہیوٗ ایٖمان أنِو، یُتھ صحابہ کرامو اوٚن، اللہ تعالیٰ کَرِوٕ تۄہہِ ہدایت۔ یَتھ منٛز بٔڑ بارٕ قۄربٲنی چھِ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ۔ اَسہِ ووت نہٕ زانٛہہ تیُتھ تکلیٖفا کینٛہہ۔ اَسہِ ووت نہٕ زانٛہہ تیُتھ تکلیٖفا کینٛہہ۔ حضرت خبیب رضی اللہ تعالیٰ عنہ، امیر المومنین سٕنٛدِس دورس منٛز رضی اللہ عنہ، أمِس وٕچھ امیر المومنین صٲبن، حضرت خبیب صٲبس، تِم سفید داغ۔ چھِنہ آسان اَڑٮ۪ن تہِ سانٮ۪ن عزیٖزن تِم بٕتھٮ۪ن، اَتھن وغیرہ تِم سفید داغ؟ أمِس وٕچھ سفید داغ کمرس۔ امیر المومنین فاروق اعظم رضی اللہ عنہ دوٚپنس، اے خبیب، یہِ چھا بچپن پٮ۪ٹھے کِنہٕ یہِ گوٚو منٛزے؟ دوٚپنس، نہ حض اے امیر المومنین، یہِ گوٚو مےٚ منٛزے۔ دوٚپنس، کر پٮ۪ٹھ چھُ؟ دوٚپنس، ییٚلہِ مےٚ اسلام قبوٗل کوٚر، بہٕ چھُس تَمہِ ساتہٕ وۄپرو غٲرو تُلمُت، سومُت کولہٕ ژِنٮ۪ن پٮ۪ٹھ۔ اور کولہٕ ژِنہِ آسہٕ نہٕ سہل سہل ژھٮ۪تہٕ گژھان۔ مےٚ چھِ تَمہِ ساتَن جسمٕچ چربی درٛامٕژ، تَتہِ پٮ۪ٹھ لٔگۍ مےٚ اَتھ سفید داغ، مگر مےٚ ترٛوو نہٕ دیٖنِ اسلام، بہٕ درٛاوُس نہٕ دیٖنِ اسلامس نٮ۪بر کینٛہہ۔ لہذا یُس تۄہہِ یہِ مسجد یتھ جایہِ تعمیٖر چھو، یہِ چھِ باسان یہِ چھُ نٔوٕے مسجد۔ اللہ تعالیٰ کٔرِن بناون والٮ۪ن تہِ آباد، اگر گُزریومُت کانٛہہ تِمن کٔرِن مغفور و مرحوم رب ذوالجلال۔ مگر سوال چھُ یہِ، یہِ مسجد بناونہٕ وِزِ یۄس سختی سانیو یِمو بُزرگو برداشت آسہِ نا کٔرمٕژ، ہُمۍ سٕنٛز تہِ کتھ، ییٚمۍ سٕنٛز تہِ کتھ، ہُمہِ سۭتۍ تہِ نیاے، ییٚمہِ سۭتۍ تہِ نیاے، تہِ گژھِ یِمن بُزرگن پرٛژھُن، تۄہہِ کوٗتاہ چھُ آمُت ییٚمہِ وجہ سۭتۍ تکلیٖف دِنہٕ؟ مےٚ چھُ شاید غالباً پٔتمہِ لٹہِ اسلام آبادس منٛز ووٚنمُت، مےٚ چھُ أکِس بُزرگس سۭتۍ، سُہ چھُ وُنہِ تہِ حیات، اللہ تعالیٰ کٔرنس عمر دراز، تٔمۍ چھُ مسجد کٕن دیُتمُت، مگر سُہ مسجد، ییٚمہِ مسجد پٮ۪ٹھ توحید و سنتٕچ صدا تہٕ آواز بُلند چھِ گژھان۔ اسہِ یِم زن علماء، یِم زن خطبا وغیرہ تۄہہِ آسان چھُو، یِمن چھِ مسجد تعمیٖر، مولوی صٲب، عٲلِم صٲب، یہِ آو تہٕ أمۍ پوٚر لوٗکن، أمۍ کٔر لوٗکن قرآن و سنتٕچ نصیحت۔ مگر سوال چھِ تِہنٛز قربٲنی، یِمو یہِ مسجد تعمیٖر کٔر۔ یہِ چھُ بُزرگ، أمِس چھُ سفید ریش۔ مگر یُتھُے أمِس بُزرگس کُن، أمِس چھُ ناو عبدالرحمان، اللہ تعالیٰ کٔرِن تٔمِس تہِ حفاظت، وُنہِ چھُ حیاتٕے۔ تٔمِس چھُ اَکہِ سایڈٕ مُکمل ریش، مگر بیٚکہِ سایڈٕ چھُنہٕ اکھ وال تہِ بٕتھِس، اکھ وال تہِ چھُنہٕ أمِس بٕتھِس۔ یِتھ پٲٹھۍ امیر المومنین فاروق اعظمن کوٚر نا حضرت خبیب صٲبس سوال، یہِ چھِ حض بچپن پٮ۪ٹھَے کِنہٕ یہِ گوٚو منٛزَے؟ أمِس بُزرگس پرُژھ اَسہِ، یہِ چھِ حض بچپن پٮ۪ٹھَے یِتھَے پٲٹھۍ کِنہٕ یہِ گوٚو منٛزَے؟ أمۍ تہِ ووٚن، یہِ گوٚو منٛزَے۔ اَسہِ دوٚپُس، اَمِچ کیٛاہ تاریٖخا، کیٛاہ پسِ منظر؟ دوٚپُن، یَتھ مسجد منٛز تُہۍ وٕنکیٚنَس خطبہٕ پران چھِو، اَتھ مسجد اوس مےٚ کٕن دیُن۔ کٕن دِنہٕ وِزِ چھِ سٲری بُزرگ آسان جمع، عوام آسان جمع۔ دوٚپُن، یِہوٚے وَندُک موسم اوس، تمامن آسہٕ یِم کانٛگرِ تٔپِتھ۔ دوٚپُن، مےٚ حض چھِ تَمہِ ساتَن یِمَے غٲر آمٕتۍ، یِمو لگٲو مےٚ تَمہِ ساتَن کانٛگٕر بٕتھِس۔ سۄ ٲس فُل نارٕ کانٛگٕر، سُہ چھُ مےٚ بٕتھِس آمٕژ۔ پتہٕ آو نہٕ مےٚ اَمہِ سایڈٕ ریش، مےٚ دوٚد یہِ سورُے بُتھ۔ مےٚ دوٚپمَس، اَدٕ بیٚکہِ سایڈٕ کیٛازِ تھووُتھ؟ دوٚپُن، نہ حض، مےٚ چھُنہ مُلاقات کَرُن پگاہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن سانٮ۪ن عزیٖزن تہٕ شفیٖقن لگہِ نہٕ وُنہِ یہِ پَے۔ پننٮ۪ن اسلافن ہٕنٛز تاریٖخ کٔرۍزیو مُطالعہ، پننٮ۪ن اسلافن ہٕنٛز یہِ تاریٖخ وٕچھزیو، بوٗززیو۔ مُمکِن چھُ اَسہِ تہِ ما یی ہنا غٲرت، مُمکِن چھُ اَسہِ تہِ ما کرِ کامیاب حضرت اللہ جل شانہ جل ذکرہ۔ لہذا میانیو عزیزو، میانیو شفیقو، ییٚلہِ تُہۍ مسلمان ؤنۍ، ییٚلہِ تُہۍ اشخاص یتھ دیٖنس پٮ۪ٹھ قٲیِم و دٲیِم روٗزِو، کائناتُک رب کرِوٕ کامیاب۔ روزوا قٲیِم انشاءاللہ؟ أسۍ چھِ سٲری دیٖندار، أسۍ چھِ سٲری اسلامس پٮ۪ٹھ کاربند۔ نمبر 3، سُہ گوٚو یُس ٲخرتس انکار کرِ۔ کران چھا کانٛہہ؟ مرُن چھا؟ یہِ حساب و کتاب چھا؟ قبرِ منٛز سوال جواب چھا؟ الحمدللہ۔ اکھ جماعتھا چھُ سُہ، یِمو یہِ دوٚپ، انسان موٗد تہٕ مۄکلیو۔ پتہٕ نہ چھُ قبرِ ہُنٛد سوالٕے، نہ چھُ جنتٕے، نہ چھُ جہنمٕے، نہ چھُ پُلہِ صراطٕے۔ تِمو کوٚر مرنہٕ پتہٕ سٲرسٕے زندگی انکار۔ رب فرماوان، دپان، یِمو ٲخرت کِس مُلاقاتس انکار کوٚر، یِہٕنٛز عمل تہِ چھُس بہٕ مٹاوان، یِہٕنٛز عمل تہِ چھُس بہٕ صاف کران۔ ٲخرتس چھُنہٕ انکار کرُن کینٛہہ۔ نمبر 4، سُہ گوٚو اللہ تبارک و تعالیٰ سُنٛد یُس سوزنہٕ آمُت رسول صلی اللہ علیہ وسلم، أمۍ سٕنٛز چھَنہٕ اَسہِ مُخالفت کرٕنۍ کینٛہہ، بلکہِ یہِ جماعت چھُ روٗزمٕژ گۄڈَے ونان، "اطیعوا اللہ و اطیعوا الرسول"، رب سٕنٛز تہِ فرما بردٲری، تٔمۍ سٕنٛدِس رسول سٕنٛز تہِ فرما بردٲری علیہ الصلوۃ والسلام۔ پتہٕ ٲسۍتن بدعات، شرکیات، ضلالات، کفریات، انسان گژھِ نہٕ مرعوب گژھُن، انسان گژھِ نہٕ مرعوب گژھُن بوٚڑ بارٕ جماعت وٕچھِتھ، بٔڑ بارٕ ریلی وٕچھِتھ، انسان گژھِ نہٕ مرعوب گژھُن کینٛہہ، تِکیازِ تۄہہِ گژھِ پننہِ امہِ دعوتُک منہج یاد آسُن، ییٚمہِ دعوتُک منہجُک بوٚڑ بارٕ عظیٖم اصوٗل۔ یہِ جماعت چھُنہٕ اکثریتس پٮ۪ٹھ تھاوان کینٛہہ، بلکہِ جماعت چھِ حقس سۭتۍ وابستہٕ۔ وَإِن كَانَ وَحْدَكَ، اگر جماعتس سۭتۍ، اگر پزرس سۭتۍ کٔژ اکُے تہِ آسہِ، سۄے چھِ بٔڑ بارٕ جماعت۔ کُنہِ ساتن چھِنہ یِم سٲنۍ عزیٖز وَنان، "نہ حض، فلٲنۍ مسجد منٛز ٲسۍ اعتکافس 1000 نفر، بیٚکِس مسجد منٛز ٲسۍ ترٛےٚ نفر۔ تِم کتہِ حض آسن 1000 نفر غلط، یِم ترٛےٚ نفر آسن صحیح؟ ژےٚ گژھی أمۍ پننہِ منہج سلفُک اصوٗل آسُن معلوٗم۔ اکثریت چھُنہٕ دیٖنن ووٚنمُت کینٛہہ، یتھ سۭتۍ زیادٕ تہٕ سُے کیٛاہ چھُ حق؟ نہ، بلکہِ اکثریتس ووٚن رۄبن، ولكن أكثرهم لا يعقلون، لا يعلمون، ولكن أكثرهم يجهلون۔ اکثریتس ووٚن رۄبن، یِم چھِ جٲہِل، یِمن چھنہٕ عقلٕے، یِمن چھنہٕ عملٕے، یِمن چھنہٕ علمٕے۔ البتہ یُتھُے کمن ہُنٛد ذِکِر گوٚو، تتہِ کیٛاہ آو؟ تتہِ آو قلیلا ما یؤمنون۔ ایمان وٲلۍ کٔژ؟ تِم چھِ کمٕے آسان۔ یُتھ نہٕ انسان مرعوب گژھِ ییٚمہِ چیٖزٕ سۭتۍ۔ مخالفت چھِنہٕ اَسہِ کرٕنۍ علی کل حال، نافرمٲنی چھِنہٕ اَسہِ کرٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم، تِکیازِ ییٚمۍ تہِ نافرمٲنی کٔر، رۄب فرماوان سورہ محمدس منٛز، دپان، تِہنٛز عملہٕ تہِ کرِ صاف، تِہنٛز عملہٕ مٹایہِ حضرت اللہ جل شانہ۔ وۄنۍ چھُ میون سوال، مےٚ ؤنۍتو تُہۍ، ائمہ اربعہ کٔژ؟ ہے، تُہۍ ہے چھِو خاموش۔ ژور حض؟ کنفرم چھا ژور؟ کینٛہہ سوال چھِ تِم آسان، یِمن منٛز جواب چھُ اورے آسان، چھُنہ؟ ییٚلہِ مےٚ ووٚن نا ائمہ اربعہ، اربعہ ما گٔے پانٛژھ؟ اربعہ کٔژ گٔے؟ توے وَنیٛاو مےٚ پٔتمہِ لٹہِ أکِس، مےٚ وَن تہٕ اسماء خمسہ کٔژ؟ دوٚپُن شےٚ۔ دوٚپُن شےٚ۔ اسماء خمسہ کٔژ آسن تیٚلہِ؟ اگرچہِ تۄہہِ پَیی آسہِ نہٕ سُہ کیٛاہ کیٛاہ چھُ، مگر اسماء خمسہ کٔژ؟ اسماء خمسہ چھِ پانٛژھ۔ ائمہ اربعہ چھُ ژور، تتھ منٛز چھُ عظیٖم امام، سُہ گوٚو امام ابو حنیفہ رحمۃ اللہ علیہ۔ تِم اقوال کٔرِکھ منسوٗب، تِم اقوال کٔرِکھ منسوٗب، یِم نہٕ امام ابو حنیفہ رحمہ اللہن فرمٲومٕتۍ ٲسۍ، یِم نہٕ امام شافعی صٲبن ؤنۍمٕتۍ ٲسۍ، یِم نہٕ امام مالک تہٕ احمد صٲبن ؤنۍمٕتۍ ٲسۍ، رحمہم اللہ اجمعین۔ اکھ چھُ سیر اعلام النبلاہس منٛز قول اکھ کہِ دیٖنس منٛز کم کم نَیہِ نَیہِ کتھٕ ترٛایکھ۔ فرمووُکھ، تٔمِس شخصس ٲسِن اللہ تعالیٰ سٕنٛز لعنت سیٚکہِ دانن برابر، یُس امام ابو حنیفہ سُنٛد قول رد کرِ۔ یوٚتُتھ قرآن تہٕ بیٚیہِ آسہِ سُنت، یوٚتُتھ قرآن تہٕ بیٚیہِ آسہِ حدیث، یُس حدیث بیان آسہِ کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم، اگرے تمہِ پتن خبر کٔژن ہُنٛد اقوال تہِ آسن نا مُخٲلف، أسۍ مانو نہٕ، تِکیازِ اطاعت چھِ کرٕنۍ اللہ تعالیٰ سٕنٛز، بیٚیہِ چھِ اطاعت کرٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄب چھُ واضح فرماوان، رۄب فرماوان، "ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔" یُس امیُک مفہوم المخالفہ چھُ، اصول فقہس منٛز چھُنہ ٹرم اکھ، تتھ چھِ ونان مفہوم المخالفہ۔ امیُک مفہوم المخالفہ چھُ، یُس نہٕ فرمان بردار آسہِ اللہ تعالیٰ سُنٛد، بیٚیہِ یُس نہٕ فرمان بردار آسہِ رسول رحمت سُنٛد علیہ الصلوۃ والسلام، سُہ کتہِ آسہِ کامیاب؟ بلکہِ فقد ضل ضلالا مبینا، سُہ آسہِ بجہِ گمرٲہی منٛز دٲخل۔ لہذا اسہِ چھِ اتباع کرٕنۍ، اسہِ چھِ فرمان بردٲری کرٕنۍ، اسہِ چھِنہٕ مخالفت کرٕنۍ کینٛہہ۔ اگر اسہِ اللہ تعالیٰ سٕنٛز مخالفت کٔر، بیٚیہِ کٔر رسول رحمت سٕنٛز مخالفت علیہ الصلوۃ والسلام، سانٮ۪ن عملن تہِ مٹایہِ تیٚلہِ حضرت اللہ جل شانہ۔ توے چھُ رۄب فرماوان سورہ کہفس منٛز، یا رسول اللہ صلی اللہ علیہ وسلم، یِمن پننٮ۪ن اُمتین ؤنِو، بہٕ ما دِمو تۄہہِ خبر تِمن عمل کرن والٮ۪ن ہٕنٛز، یِم عمل کرن وٲلۍ پگاہ خسارس منٛز آسن قیامت کہِ دۄہ۔ قل هل ننبئكم بالاخسرين اعمالا۔ بظاہر آسہِ باسان کہِ نہ حض، عملہٕ چھُ کٲفی، مگر اتہِ آسہِ نہٕ نامۂ اعمالس منٛز کینٛہہ۔ أمۍ آسہِ گاہے ارتداد کوٚرمُت، گاہے آسٮ۪ن شرک ٹھہرومُت، گاہے آسٮ۪ن انکار کوٚرمُت، گاہے آسٮ۪ن مخالفت کٔرمٕژ رسول رحمت صلی اللہ علیہ وسلم۔ لہذا اللہ تعالیٰ دِیِن اسہِ نجات امہِ نافرمٲنی نِش۔ یُس یہِ طعام چھِنہ أسۍ کران، بتہٕ کھٮ۪وان، یہِ کَمہِ اَتھٕ سۭتۍ؟ طعام کَمہِ اَتھٕ سۭتۍ؟ دٔچھنہِ اَتھٕ سۭتۍ۔ یُس یہِ کھوورِ اَتھٕ کھیٚیہِ، یہِ چھا سُنت پالان کِنہٕ یہِ چھُ مخالفت کران؟ کھوورِ اَتھٕ سۭتۍ ہیٚکہِ سُے کھٮ۪تھ، ییٚمِس نہٕ دٔچھُن آسہِ کینٛہہ، یا ییٚمِس نہٕ دٔچھُن آسہِ وۄتھان کینٛہہ ٲسَس تام، یا ییٚمِس دٔچھنِس اَتھَس عُذر آسہِ۔ سُہ اگر کھووُر کرِ استعمال، پرواے چھُنہٕ، یا چمچہٕ کرِ استعمال، پرواے چھُنہٕ کینٛہہ۔ البتہ أسۍ وَنو، نبی رحمت صلی اللہ علیہ وسلم فرمووُکھ، "لا تأكلوا بالشمال"، یُتھ نہٕ کھوورِ اَتھٕ سۭتۍ تُہۍ کھٮ۪وان ٲسِو، "فإن الشيطان يأكل بالشمال"، شیطان تہِ چھُ کَمہِ سۭتۍ؟ کھوورِ اَتھٕ سۭتۍ کھٮ۪وان۔ نبی رحمت علیہ الصلوۃ والسلامو تہِ وُچھ اکھ شخص کمہِ اتھٕ سۭتۍ کھٮ۪وان؟ کھوورِ اتھٕ سۭتۍ۔ یُتھُے یہِ کھوورِ اتھٕ سۭتۍ ووٚن، تٔمِس فرمو نبی صلی اللہ علیہ وسلم، فقال کل بیمینک۔ اے شخص، کمہِ سۭتۍ؟ دٔچھنہِ اتھٕ سۭتۍ کھےٚ۔ أمۍ شخصن دیُت جواب، دوٚپُن، لا استطیع، مےٚ نہ حظ چھُنہٕ دٔچھنہِ اتھٕ سۭتۍ طاقتٕے۔ طاقت اوس، طاقت اوس أمِس، مگر بسبب کبر تہٕ گُمنڈ أمۍ ووٚن، مےٚ چھُنہٕ طاقت، مےٚ چھُنہٕ طاقت کینٛہہ۔ نبی صلی اللہ علیہ وسلم فرمووُن، لاستطعت، مہ دِیٖنَے تیٚلہِ طاقت رب ذوالجلال۔ راوی چھُ کران بیان، دپان، ما منعہ الا الکبر، یُس أمۍ یہِ دٔچھنہِ اتھٕ کھٮ۪نہٕ سۭتۍ منع کوٚر، أمۍ کوٚر یہِ بس کمہِ وجہ سۭتۍ؟ تکبر کہِ وجہ سۭتۍ۔ دوٚپُن، فما رفعها الی فیہ، ییٖتِس کالس یہِ امہِ پتن زِندٕ روٗد، زانٛہہ دیُت نہٕ أمِس رۄبن توفیق یہِ دٔچھُن اتھٕ ٲسس تام واتناونس۔ ییٚلہِ مخالفت ژٕ کرکھ، معموٗلی سے معموٗلی سُنت تہِ آسہِ، معموٗلی، تِکیازِ مےٚ چھُنہٕ وٕنکیٚنس سُہ ٹاپک کینٛہہ، اصوٗل منہج السلف۔ منہج السلف کٮ۪ن اصوٗلن منٛز چھُ یہِ اہل الحدیث یُس آسہِ، لۄکُٹ سے لۄکُٹ مسلہٕ تہِ اگر آسہِ، تتھ پٮ۪ٹھ تہِ گژھِ اہل الحدیث عمل پیرا آسُن۔ یہِ گژھِ نہٕ گوجے یاژن کھیوٚن کینٛہہ۔ اہل الحدیث چھُ سُہ، یہِ چھُنہٕ ترٛاوان لُباب أتی کینٛہہ، دٮ۪ل ژھٕنان ترٛٲیِتھ تہٕ گوٗج کھٮ۪وان، نہ۔ لۄکُٹ سے لۄکُٹ مسلہٕ تہِ اگر آسہِ، اہل الحدیث چھُ دیٖنس منٛز بوٚڑ مسلہٕ زانان۔ کُنہِ ساتن چھِ اَسہِ وَنان تہِ، "ہے، یہِ نہ حظ اوس نہٕ تیوٗتاہ بوٚڑ مسلہٕ کینٛہہ، تۄہہِ تُلوٕ اَتھ پٮ۪ٹھ یوٗتاہ شور تُلوٕ تۄہہِ اَتھ۔" دیٖنس منٛز چھُنہٕ لۄکُٹ مسلہٕ، میانیو عزیٖزو، کینٛہہ۔ تدریب المکارب، یہِ چھِ کِتاب، یہِ حظ یہِ خطیب بغدادی صٲبٕنۍ رحمہ اللہ تعالی۔ تتھ منٛز چھُ امام مالک رحمہ اللہ تعالی شخص اکھ سوال پرژھان، دوٚپنس، "مےٚ دِتہٕ اتھ سوالس جواب، مےٚ چھُ پننِس زِٹھِس ونُن یہِ جواب تاکہِ سُہ کرِ ہا عمل۔" امام مالک صٲبن ووٚننس، دوٚپنس، "لا ادری، مےٚ نہ چھے نہٕ اتھ سوالس جواب پاے کینٛہہ۔" أمِس ووٚن شخصن، دوٚپنس، "یا امام، انہا مسألۃ سہلۃ، یہِ چھُ آسان سوال، مےٚ دیٖتو جواب۔" امام مالک صٲبس گوٚو زبردست شرارت، فغضب مالک وقال مسألۃ خفیفۃ سہلۃ، ژےٚ چھُے باسان دیٖنس منٛز لۄکُٹ مسلہٕ، یہِ چھُ آسان؟ رۄب فرماوان، انا سنلقی علیک قولا، یہِ کتہِ چھُ آسان؟ ژٕ چھُکھ لۄکُٹ سے لۄکُٹ مسلہٕ زانان آسان۔ مےٚ ووٚن بار بار، یُس یہِ تریشہِ گِلاس، الحمدللہ، یِمو ووٚن اَمے ساتن تریشہِ گِلاس۔ یَتھ تریشہِ گِلاسَس تہِ واریاہَن چھُ سانٮ۪ن عزیٖزَن تہِ عادت، تِم چھِ رَٹان یہِ کَمہِ اَتھٕ تہٕ دٔچھنہِ اَتھٕ کیٛاہ؟ یِمَن چھُ ذہنَس منٛز، أسۍ چھِ یہِ کَمہِ اَتھٕ چٮ۪وان؟ نہ، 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 یہ غلط بات۔ کانٛہہ چھُ وَنان، نہ حظ، یہِ حظ چھُ گِلاس گژھان خراب۔ اگر گِلاس خراب گژھِ، یہِ چھَلوُن، مگر سُنت کَرَکھ نہٕ ژٕ فوت۔ اوٚنٛگجَن ٲسۍ زِ لٮ۪وان، اگر ژےٚ رَس آسی زیادٕ، ویسے چھِنہٕ اہلِ حدیث زیادٕ رَس کھٮ۪وان کینٛہہ۔ اگر ژےٚ رَس آسی زیادٕ اوٚنٛگجَن، یہِ گژھِ کیٛاہ؟ یہِ گژھِ، یِمَن اوٚنٛگجَن گژھِ لٮ۪وُن۔ اور اَمہِ پَتَن ٲسۍ زِ دٔچھنہِ اَتھٕ یہِ گِلاس تُلان تہٕ چٮ۪وان، اَمہِ پَتَن ٲسۍ زِ ترٛیش چٮ۪وان۔ مےٚ چھُ آز برونٛٹھ، مےٚ باسان، 2019 منٛز ووٚنمُت بیمناہَس منٛز، یہِ چھُ، یُس یہِ دٔچھُن اَتھٕ چھُنہ تَلہٕ لاگان، اَتھ چھُس بہٕ وَنان، یہِ چھُ ویلڈِنٛگ ٹچ، خبر اَڑٮ۪ن ما آسہِ یاد۔ یہِ چھُ ویلڈِنٛگ ٹچ۔ تٔتھۍ مہٕ یِن شک آسہِ کٲنٛسہِ، بہٕ چھُس یہِ دٔچھنہِ اَتھٕ چٮ۪وان۔ یہِ کَمہِ سۭتۍ چٮ۪وان؟ یہِ چھُ کھوورِ اَتھٕ۔ نبی صلی اللہ علیہ وسلمو کوٚر منع کھوورِ اَتھٕ کھٮ۪نَس تہٕ چٮ۪نَس۔ پننہِ عملہٕ بچاو۔ معموٗلی سے معموٗلی چیٖز تہِ اگر دیٖنس منٛز آسی، یُتھ نہٕ مخالفت کران آسہِ۔ ژور نفر چھِ أکسٕے ترٛامہِ منٛز کھٮ۪وان۔ ژور نفر، رسول اللہ صلی اللہ علیہ وسلمو فرمو، اگر دۄن خٲطرٕ آسہِ نا شیہرِتھ، اتھ چھُ برکت کران یِکوَٹے کھٮ۪نس منٛز، امہِ منٛز چھُ ترٛیٚیِم نیران۔ ہاں؟ اور اگر ترٛٮ۪ن آسہِ شیہرِتھ، کٔژِم نیرِ؟ ژور۔ علامہ ابن حجر العسقلانی رحمہ اللہ چھُ امیُک فٲیدٕ کران ذکر، دپان امہِ سۭتۍ چھُ واضح گژھان یِکوَٹے کھٮ۪نس منٛز چھِ برکت، یِکوَٹے کھٮ۪نس منٛز چھِ برکت۔ وۄنۍ ما ونہٕ بہٕ تۄہہِ سارنٕے، گرس منٛز چھِو تُہۍ بٲژ 10، وَلہٕ تُہۍ شیٖرزیو یِکوَٹے دَہوَے بٲژ، ہاں؟ نہ، اگر انسان الگ الگ تہِ کھیٚیہِ، مگر یہِ ترٛیش یا دۄدٕ گِلاس یا بیٚیہِ کانٛہہ چیٖز، یہِ ٲسۍزیو نہٕ تُہۍ کھوورِ اَتھٕ سۭتۍ چٮ۪وان، یہِ ٲسۍزیو کَمہِ اَتھٕ سۭتۍ؟ یہِ ٲسۍزیو دٔچھنہِ اَتھٕ سۭتۍ چٮ۪وان۔ أسۍ گژھو نہٕ مخالفت کرٕنۍ رسول رحمت صلی اللہ علیہ وسلم۔ نمبر 6، ییٚمہِ سۭتۍ سانہِ عملہٕ چھُ برباد گژھان، سُہ گوٚو ریاکٲری۔ نماز پٔر مےٚ، مگر مےٚ چھِ نیت یِہے، بہٕ چھُس کٔمِس ہاوان؟ مےٚ چھُ دٔچھِنۍ کِنۍ عبدالرحمان، یہِ گژھِ وَنُن کہِ یہِ کِژھ بہتریٖن نماز چھُ پَران۔ ریا گژھِ نہٕ آسُن کینٛہہ۔ اِوٕن یِم زَن حجاجِ کرام چھِ، یِم اگر اَمہِ عظیٖم عبادتہٕ خٲطرٕ نیران، یِمن تہِ گژھِ نہٕ کیٛاہ آسُن؟ ریا گژھِ نہٕ آسُن کینٛہہ۔ ویسے چھُ، اللہ تعالیٰ کٔرِن رحم، تِکیٛازِ ریاہُک تعلق چھُ کَتھ سۭتۍ؟ یہِ چھُ دِلسٕے سۭتۍ، چھُنہ؟ تہٕ أسۍ وَنو بظٲہِر، یِم زَن حجاج کرام آسَن یا یِم زَن نٮ۪ماز پَرَن وٲلۍ آسَن یا یِم زَن نیکی کَرَن وٲلۍ آسَن، کانٛہہ گژھِ نہٕ پننِس ذہنس منٛز یہِ تھاوُن خیال کہِ بہٕ کرٕ یہِ بیٚکِس ہاونٕچ کوٗشِش۔ جہنمس یِیہِ ترٛیٚیو شخصو سۭتۍ یہِ ہاوناونہٕ۔ تُسعر، ترٛیٚیو شخصو سۭتۍ یہِ جہنمس ہاوناونہٕ۔ تتھ منٛز آسہِ یِمن ترٛٮ۪نوٕنی شخصن یِہوٚے نیت، یہِ گژھِ وَنُن یہِ چھُ بہادُر، یہِ گژھِ وَنُن یہِ چھُ قاری، یہِ گژھِ وَنُن یہِ چھُ زبردست خرچاوان وول۔ آز چھُنہ کٲنٛسہِ أسۍ رۄپیہِ 10 دِوان یِتھ پٲٹھۍ؟ ہاں؟ کمل دِمو یِمن غریٖبن، غُرباتن، یِمن ٲسۍزیو کملہٕ دِوان ونٛدس منٛز۔ مگر کملہٕ دِتھ ٲسۍزیو نہٕ یِمن غریٖبن بِچارن ذلتٕکۍ شِکار ٲسۍزیوکھ نہٕ کران کینٛہہ۔ تُہۍ چھِو أکِس دِوان کمل اکھ، مگر فوٹو چھُ کتہِ؟ فوٹو کتہِ؟ تہٕ برونٛٹھ ٲسۍ ونان، "نیکی کر دریا میں ڈال"۔ آز کیٛاہ ونان؟ "نیکی کر تہٕ فیس بُک پہ ڈال"۔ یہِ چھُنہٕ کرُن میانیو عزیٖزو۔ اگر ژےٚ کُنہِ عملہِ منٛز ریا گوٚوُے، یہِ زٲنۍ زِ یہِ عمل چھے نہٕ قبوٗل در دربارِ حضرت اللہ جل شانہ۔ یِہوٚے چھُ وجہ۔ آز ییٚتہِ چھِ، مطلب، کُنہِ ساتہٕ چھِ یہِ حظ ؤکیٖل تہٕ گواہ آسان، اَتھ منٛز نا نِکہَن منٛز۔ وۄنۍ اگر کٲنٛسہِ، مثال، بِلال صٲب چھُ، ژےٚ کیٛاہ حظ چھُے ناو؟ مےٚ حظ چھُ ناو بِلال احمد۔ وۄنۍ اگر مولوی صٲبن لیوٗکھ نا خٲلی بِلال احمد، پتہٕ آسہِ بِلال صٲبن حج کوٚرمُت، أمِس چھُ زبردست شرار کھسان، مےٚ کیٛازِ لیوٗکھ نہٕ أمۍ بِلال صٲبس برونٛٹھ کیٛاہ؟ ہاں؟ حاجی۔ حاجی ابو بکر صدیق، بوٗزوا تۄہہِ زانٛہہ وُنِس تام؟ یس؟ یُس یہِ ناو ژٕ تھاوان چھُکھ، اِوٕن بہٕ، اگر بہٕ کُنہِ ساتہٕ کٲنٛسہِ ؤکیٖل سُنٛد تہٕ گواہن ہُنٛد ناو لیکھٕ، اگر سُہ حاجی ورٲے بیٚیہِ تہِ کینٛہہ آسہِ نا، لیکھان چھُس نہٕ بہٕ، لیکھٕ بہٕ تی یہِ أمِس، یہِ گژھِ نہٕ ریاہُک شِکار گژھُن کینٛہہ۔ پرٛٮ۪تھ کُنہِ عملہِ منٛز اگر ژٕ مُخلص آسکھ، نمازن منٛز، روزن منٛز، زکاتن منٛز، حجس منٛز اگر ژٕ مُخلص آسکھ، چٲنۍ عمل بچایہِ رۄبِ ذوالجلال۔ لہذا شخص گژھِ نہٕ بیٚیِس کیٛاہ کرُن؟ یہِ عمل ہاوُن کینٛہہ۔ اللہ تعالیٰ بچٲیِن اَسہِ اَمہِ ریاکٲری نِش۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، تہِ سنن ترمذی کتاب التفسیر، فرمو قیامت کہِ دۄہ یی ندا دِنہٕ، ندا یی دِنہٕ۔ فرماوُکھ أمِس شخصس ونن، اَمہِ عملہِ ہُنٛد اجر ژھانٛڈ تٔمسٕے نِش، ییٚمہِ سٕنٛدِ خٲطرٕ ژےٚ یہِ عمل کریتھ۔ بہٕ ژاوُس مسجد منٛز، بہٕ ہاو ییٚمِس صاحبس نماز، مےٚ دی نہٕ اللہ تعالیٰ اجر کینٛہہ، بلکہِ مےٚ وَنہِ رۄب ییٚمہِ سٕے نِش ژھانٛڈ اجر، اور یہِ ہیٚکہِ نہٕ اجر دِتھ، معنی گوٚو یہِ عمل کیٛاہ چھُ؟ یہِ چھُ عمل ضایع، یہِ عمل چھُ ضایع۔ یِتھے پٲٹھۍ چھُ بیٛاکھ، ییٚلہِ جماعت نماز کھڑا آسہِ، پٔتۍ کِنۍ پروا؟ ہاں؟ اذا اقیمت الصلاة فلا صلاة الا المکتوبة۔ ییٚلہِ فرض نماز کھڑا آسہِ، پٔتۍ کِنۍ چھِنہٕ نماز یِوان کینٛہہ۔ یہِ چھُ اکثر اَسہِ گژھان کر؟ یہِ چھُ اکثر اَسہِ گژھان فجرس۔ فجرس منٛز چھُ اَسہِ آسان پَے، مولوی صٲب چھُ پران قرأت تھوڑا زیٹھٕے پہم۔ وۄنۍ ییٚلہِ مولوی صٲبن صُبحٕچ نمازِ منٛز سورہ بقرہ تُل، پٔتۍ کِنۍ اگر یہِ تحیت المسجد تہِ پرِ، أمِس چھُ باسان بہٕ ہٮ۪کہٕ تحیت المسجد تہِ پٔرِتھ، چھُنہ؟ مگر نبی رحمت صلی اللہ علیہ وسلمو فرمو، ییٚلہِ فرض نماز آسہِ کھڑا، پٔتۍ کِنۍ نہ چھُ نفلٕے تہٕ نہ چھُ سُنتٕے۔ توتہِ چھِ أسۍ دَپان، نہ حظ، ہے، فجرُک یُس سُنت، یہِ حظ چھُ الگ۔ اَتھ منٛز چھُنہٕ کٕہٕنۍ شک، فجرٕ کِس سُنتس چھِ واریاہ اہمیت۔ فجرٕ کِس سُنتس متعلق فرمو نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، فجرٕچہِ سُنت چھِ زٕ رکٲژ۔ دُنیا، بیٚیہِ دُنیاہس منٛز چھُ تَمہِ کھۄتہٕ چھُ بہتر فجرٕچہِ زٕ رکٲژ۔ اَتھ چھِ اہمیت۔ مگر اَمیُک مطلب گوٚو نہٕ ییٚلہِ فرض کھڑا آسہِ تہٕ پٔتۍ کِنۍ پرو سُنت۔ ییٚلہِ نماز آسہِ کھڑا، پٔتۍ کِنۍ گژھِ نہٕ سُنت نماز پرٕنۍ حظ کینٛہہ۔ توے فرمو نبی رحمت صلی اللہ علیہ وسلمو، فرمووُکھ، ترٛٮ۪ن شخصن ہٕنٛز نماز چھنہٕ کنہٕ پھٮ۪ژو ہیوٚر کھسان کینٛہہ۔ کمو؟ اللہ تعالیٰ بچٲیِن اَسہِ یِمو ترٛیٚیو شخصو نِش۔ ترٛٮ۪ن شخصن ہٕنٛز نماز یۄس نہٕ کنہٕ پھٮ۪ژو ہیوٚر چھِ کھسان کینٛہہ۔ گۄڈٕنیُک چھُ تَتھ منٛز، یہِ چھُ سنن ترمذی کتاب الصلاۃ، فرماوان، العبد الآبق حتى يرجع۔ اگر کٲنٛسہِ بادشاہس، کٲنٛسہِ مٲلکس غلام آسہِ، پتہٕ ژلہِ یہِ، تھایہِ، ہاں، یہِ نیرِ أمِس بادشاہس پرٛژھنہٕ کرنہٕ ورٲے، أمِس شخصس تہِ ونو أسۍ، اگر ژٕ اَمہِ پتن ژٔلِتھ نماز پٔرٕتھ نا کانٛہہ، کنہٕ پھٮ۪ژو ہیوٚر چھُنہٕ سُہ کھسان۔ أسۍ چھِ کٲشِر دِوان مثال، ہے، چٲنۍ نماز کھسہِ نہٕ یِم تالوٕ ہیوٚر کینٛہہ، تالو چھُ واریاہ تھوٚد۔ اَتہِ کیٛاہ آو؟ کنہٕ پھٮ۪ژو ہیوٚر کھسہِ نہٕ نماز کینٛہہ، کنو ہیوٚر کھسہِ نہٕ نماز کینٛہہ۔ اکھ غلام۔ نمبر 2، وامرأة باتت وزوجها عنها ساخط۔ سُہ خاندارِنۍ، سُہ مستوٗرات، ییٚمۍ راتھ گُزٲر اور اتھ رٲژ منٛز آسہِ أمِس پنُن بٲژ ناراض، اگر یہِ گرٕ واجِنۍ صُبحٲے تہجد پرِ، کنہٕ پھیژو ہیوٚر کھسہِ نہٕ، فجر پرِ، کنہٕ پھیژو ہیوٚر کھسہِ نہٕ، یہِ چھُ عمل ضایع۔ اور نمبر 3، فرموکھ، وإمام قوم وهم له كارهون۔ کُنہِ قومُک زیُٹھ امام، ییٚمِس قوم آسہِ ناپسند کران، أمۍ سُنٛد تہِ چھُنہٕ یہِ درست، نماز چھِنہٕ أمۍ سٕنٛز تہِ جٲیز کینٛہہ۔ امام، تۄہہِ چھا باسان سٲری لُکھ کیٛاہ چھِ امامس پسند کران؟ کیٛاہ حظ؟ آ، یہِ گژھِ تھاوُن یاد۔ اتُتھ چھُنہٕ مُراد کینٛہہ، یوٚتُتھ چھُ أکِس صفس امام پسند، بیٚیِس صفس چھُنہٕ پسند۔ ہے، تُہۍ ما لٲگۍ وُن بِچار یِہوے امام وۄنۍ؟ ہُم چھِس ناپسند کران، یہِ چھُ پرناوان نماز، أمِس باسہِ میٲنۍ نماز چھِنہٕ کنہٕ پھیژو ہیوٚر کھسان۔ اتُتھ چھُ مُراد، اگر امامس منٛز کانٛہہ شرعی عیب آسہِ، تیٚلہِ اگر أمِس پٔتۍ کِنۍ پتہٕ لُکھ آسن پران، پتہٕ آسن أمِس ناپسند کران، أمِس امامس پزِ پانے امہِ جایہِ پٮ۪ٹھ بۄن وسُن۔ وۄنۍ اگر أسۍ سٲرسٕے قومس کُن نظر تراوو، مےٚ چھُ باسان ییٚمہِ مسجد ہُنٛد امام آسہِ نہٕ بیٚیہِ مسجد پسند کینٛہہ، تِم مسجد ہُنٛد امام آسہِ نہٕ یتھ مسجد منٛز پسند کینٛہہ۔ اتہِ تہِ کُس پھسیٛاو؟ کُس پھسیٛاو؟ تُہۍ مُقتدی چھِو بٔری، بامبرُن چھُنہٕ کینٛہہ۔ اتہِ چھُ یِہوٚے امام پھسان۔ اوے چھُس بہٕ دپان، یہِ چھُ سُہ منصب، یہِ چھُ سُہ جاے، یتھ جایہِ پٮ۪ٹھ یُس کھسن وول آسہِ، یہِ گژھِ تمام عیوٗبو نِش پاک آسُن۔ یہِ گژھِ تمام عیوٗبو نِش پاک آسُن۔ أمِس گژھِ علم آسُن، أمِس گژھِ قرآن آسُن، أمِس گژھِ سُنت آسُن، أمِس گژھن اخلاق و آداب و اطوار آسٕنۍ۔ تیٚلہِ ہٮ۪کہٕ یہِ شخص کھٲلِتھ کتھ؟ امامتس۔ مگر ییٚتہِ بنیو وُنہِ پرٛٮ۪تھ اکھ کیٛاہ؟ وۄنۍ چھا امام زیادٕ کِنہٕ مُقتدی؟ آز، ہاں، صحیح کتھ چھِ۔ آز اگر مسجد منٛز کُنہِ ساتہٕ آسان، اتہِ آسان امام پانٛژھ، مگر مُقتدی ترٛے۔ وۄنۍ چھِ لگان لڑٲے امامتس کُس کھالوُن۔ تِکیازِ میانیو عزیزو، اگر تُہۍ یتھ کتھِ سۭتۍ اتفاق کٔرِو، ییٚمۍ تہِ آز کلس پٮ۪ٹھ ٹوٗپۍ تھٲو تہٕ بیٚیہِ زیٹھرووُن ریش، ریش یلہٕ تراوُن چھُ سُنت محمد رسول اللہ صلی اللہ علیہ وسلم۔ پانٛژھ رِوایتہٕ چھِ ریش یلہٕ تراونس متعلق۔ پانٛژوے رِوایتہٕ چھِ پانٛژو لفظو سۭتۍ، بیٚیہِ چھِ پانٛژوٕنی رِوایتن منٛز امرُک صیغہٕ۔ فرمووُکھ، "اعفوا، ارجوا، ارخوا، وادخروا"۔ یِم الفاظ کٔر بیان ریش یلہٕ تراونس متعلق رسول اللہ۔ مگر ییٚمۍ تہِ ریش زیٹھرو، بیٚیہِ لوگُن قمیٖض یزار، بیٚیہِ تھٲوٕن کلس پٮ۪ٹھ ٹوٗپۍ۔ أمِس چھِ وُنہِ تمام ونان کیٛاہ؟ أمِس چھُ کنڈکٹر تہِ ونان، "مولوی صٲب، دِ حض کِراے۔" أمِس بِچارس چھُنہٕ قل ھو اللہ احد تہِ یاد آسان۔ وۄنۍ ییٚلہِ أمِس تہِ باسیو پننہِ جایہِ، نا، ییٚتہِ حض چھُ کیٛاہ تامَتھ میلٲنی، ہا؟ مو کنڈکٹر تہِ عزت کران، "ہے، مولوی صٲب، پکھ حض یُکنُے۔" تٔمِس بِچارس چھُ پانہٕ آسان پَے، یِتھ پٲٹھۍ بہٕ اکثر ونان تہِ چھُس، بہٕ اوسُس راتھ تہِ پننِسٕے أمسٕے عزیٖزس سۭتۍ، یُس اوترٕ پٔتمہِ لٹہِ فجرس کھولُکھ نٮ۪مازِ۔ چھُنہ کُنہِ ساتہٕ امام چھُ بشر، گوس لیٹ، ہیوٚک نہٕ فجرس ؤتھِتھ۔ ییٚلہِ وۄنۍ مسجد منٛز یِمو نظر ترٲو، اتہِ چھُ اکھ، ماشاء اللہ، سون عزیٖز چھُ واریاہ رُت، مگر یہِ چھُ تٲجر، یہِ چھُ بزنس مین، یہِ چھُ واریاہ بوٚڑ تٲجر، أمِس چھُ برکت کٔرمٕژ کٲفی رۄبن، بیٚیہِ چھُ یہِ اللہ تعالیٰ سٕنٛز وتہِ منٛز خرچاوان، أمِس چھُ اللہ تعالیٰ اوے سوزان۔ یہِ چھُ دپان، دوٚپُن، "اہن حض، یُتھُے امام، بہٕ چھُس وٕچھان گرِ امام صٲب اَژِ نا دروازٕ، بہٕ چھُس دروازٕ وٕچھان کر یی امام صٲب، تِکیازِ یِمو تمام مُقتدیو ترٲو وۄنۍ مے کُن نظر۔" دوٚپُن، یہِ چھُ مےٚ وَنان، دوٚپُن، "مولوی صٲب، اہن حض، اگر وۄنۍ یہِ ظہر تہٕ عصر ہیوٗ آسہِ ہے، پیشن تہٕ دِگر ہیوٗ، بہٕ ما کرٕ ہا کینٛہہ؟" یہِ چھُنہ سُہ نٮ۪ماز، یتھ نٮ۪مازِ منٛز سوٗرٕ تہِ چھُ پرُن، یہِ چھُ زیوٗٹھٕے پرُن۔ اہن حض، بہٕ کیٛاہ کرٕ؟ دوٚپُن، اکھ نفر آو مےٚ، "نہ حض مولوی صٲب، ژےٚ ہیوٗ کُس چھُ اَسہِ؟" تِکیٛازِ أمِس اوس کیٛاہ؟ أمِس اوس ریش زیوٗٹھ، بیٚیہِ ٲس کلس پٮ۪ٹھ ٹوٗپۍ، یہِ کھولُکھ بِچارٕ امامتس فجرس۔ دوٚپُن، یُتھُے مؤذن تکبیٖر چھُ پران، مےٚ چھُ ذہنس منٛز یی کہِ گۄڈٕنِچ رکٲژ کُس سوٗرٕ پرٕ؟ دوٚپُن، یُتھُے مےٚ سورہ فاتحہ مۄکلوو، اتہِ زن ترٛوو رۄبنٕے مےٚ ذہنس منٛز قل ھو اللہ۔ دوٚپُن، مےٚ پوٚر گۄڈٕنِچ رکٲژ قل ھو اللہ احد۔ دوٚیمہِ رکٲژ چھُس سونٛچان سجدس منٛز، وۄنۍ دوٚیمہِ رکٲژ بچے زٕ سوٗرٕ، یا سورہ فلق نتہٕ سورہ۔ دوٚپُن، دوٚیمہِ رکٲژ پوٚر مےٚ سورہ ناس۔ یتھ نٮ۪مازِ امام صٲب اوس دِوان 15 منٹ، تتھ دِتۍ سٲنۍ محترمن کٔژ منٹ؟ 2 منٹ۔ دوٚپُن، یُتھُے مےٚ سلام پھیٖر، مےٚ وُچھ مُقتدیٖنن بُتھٮ۪ن پٮ۪ٹھ زبردست شرارت، کھول تہِ یِموٕے، یِمے کرہانس روب، ژےٚ کیٛاہ نٮ۪ماز پرنٲوٕتھ؟ دوٚپُن، مےٚ کٔر کوٗشِش بہٕ نیرٕ مسجد منٛز نٮ۪بر۔ دوٚپُن، مےٚ کٔر معموٗلی جاے رژھا اکھ تہٕ بہٕ درٛاوُس نٮ۪بر، بہٕ چھُس بوٗٹھ لاگان۔ دوٚپُن، یُتھُے بہٕ مسجد ہٕنٛدِس گیٹس پٮ۪ٹھ ووتُس، اورٕ چھِ لُکھ پکان کوٚت؟ نٮ۪مازِ۔ یِم چھِ مےٚ ونان نیٚبرِم لُکھ، "ہے، ژٕ کوٚت درٛاوُکھ؟ نٮ۪ماز چھِنہ پرٕنۍ؟" دوٚپُن، مےٚ دوٚپمَکھ أنٛدرٕ کَنہِ مۄکلٲوٕکھ۔ یہِ ما وَنٮ۪کھ مے مۄکلٲو؟ ہاں؟ لہذا یُس ژٕ یَتھ جایہِ کھالہن، سُہ گژھِ آسُن اَتھ جایہِ قٲبِل۔ اللہ تعالیٰ کٔرِن مُسلمانَن کامیاب و کامران۔ بیٚیہِ گژھِ مُسلمان تھاوُن یاد، سُہ گوٚو کہِ اِنسان گژھِ نہٕ کٲنٛسہِ عرافَس نِش گژھُن کینٛہہ، کٲنٛسہِ جادوٗگرَس نِش، کٲنٛسہِ کٲہِنَس نِش گژھُن کینٛہہ، تِکیٛازِ اَمہِ سۭتۍ تہِ چھُ مِٹاوان رۄبِ ذوالجلال سانہِ عملہٕ۔ یُس تہِ شخص کٲنٛسہِ کاہِنَس نِش گوٚو، جادوٗگرَس نِش گوٚو، تِکیٛازِ یوٚتَتھ تام سحرُک تعلق چھُ، یَتھ سانہِ وادی منٛز چھِ آز اکثر و بیشتر اَمہِ چیٖزٕکۍ گٔمٕتۍ شِکار۔ یہِ چھُ بوے بٲیِس، بیٚنہِ بیٚنہِ، رِشتہٕ دار رِشتہٕ دارَس گوٚمُت یہِ سحر کران۔ اَمہِ نِش بچٲیِو پَنُن پان، تِکیٛازِ یہِ تہِ ژےٚ اوٚتامَتھ کوٚرمُت ٲسی، تَتھ سٲرسٕے مِٹایی حضرت اللہ جل شانہ جل ذکرہ۔ یِتھے پٲٹھۍ یہِ شراب آسہِ چٮ۪وان، شراب چٮ۪نہٕ وٲلۍ سٕنٛز عملہٕ تہِ چھُ مِٹاوان رۄبِ ذوالجلال، تِکیٛازِ فإنه رجس، اَتھ آو وَننہٕ یہِ چھُ ناپاک، یہِ چھُ گنٛدٕ، شراب گژھِ نہٕ چیوٚن۔ میٲنۍ عزیٖز گژھن یَتھ دیٖنِ اِسلامَس پٮ۪ٹھ قٲیِم و دٲیِم روزٕنۍ۔ اللہ تعالیٰ کَرِ یِمن سارنٕے کامیاب و کامران، تۄہہِ تہِ تھاوِ سلامت رۄبِ ذوالجلال۔ بیٚیہِ مُسلمانَس چھُ میون اکھ لاسٹَس عرض، یُتھ تۄہہِ ظٲہِر آسہِ یا یُتھ تۄہہِ بٲطِن آسہِ، یُتھ بٲطِن تیُتھُے گژھِ ظٲہِر آسُن، یُتھ ظٲہِر تیُتھُے گژھِ بٲطِن آسُن۔ ظٲہِرَس تہٕ بٲطِنَس گژھِ نہٕ تُہۍ اختلاف آسُن کینٛہہ۔ تُہۍ چھِو سۭتۍ سۭتۍ آسان، تُہۍ چھِو پھِکِس سۭتۍ پھیُک رلٲیِتھ آسان، تُہۍ چھِو بعض اوقاتَن منٛز نالہٕ مٔتۍ تہِ آسان کران اکھ أکِس سۭتۍ، مگر پتہٕ چھِ أسۍ بوزان، پھلٲنۍ چھُ پھلٲنِس اوسمُت مخالفت کران، پھلٲنۍ چھُ پھلٲنِس اوسمُت دھوکہٕ دہی کران۔ یہِ ادا تہٕ یہِ صفت چھُ روٗدمُت عبداللہ بن ابیس رسول رحمت صلی اللہ علیہ وسلمن سۭتۍ، چاہے سُہ غزوہ بدر ٲسِن یا سُہ غزوہ تبوک ٲسِن، ہر وقتہٕ اوس عبداللہ بن ابی دھوکہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس اپارِ، سُہ تٔمۍ سُنٛد چھُ اَسہِ پَیی، یہِ چھُ وۄپَر، یہِ چھُ غٲر، أمۍ سُنٛد چھُنہٕ کانٛہہ اَسہِ گِلہٕ کینٛہہ۔ مگر یُس پَنُن آسہِ، پھیٚکہِ سۭتۍ پھیُک رلٲیِتھ آسہِ، اَمہِ پَتَن آسہِ موٗل پرٛاٹنٕچ کوٗشِش کران، زَزُر واتناونٕچ کوٗشِش کران۔ یہِ ادا تہِ چھِنہٕ اِسلامَن پسنٛد کٔرمٕژ کینٛہہ۔ کائنات کِس رۄبَس منٛگہٕ بہٕ دُعا، اللہ تعالیٰ کٔرِن اَسہِ استقامت عطا۔ یِم اَسہِ وُنِس تام عملہٕ کَرِمَژ چھِ، کائنات کہِ رۄبہٕ، سانہِ عملہٕ کر کامیاب، سانہِ عملہٕ کر قبوٗل۔ رۄبا، اَسہِ کر عملن منٛز اخلاص عطا۔ رۄبا، اَسہِ کر عملن منٛز اخلاص عطا۔ یِم نو 10 چیٖز مےٚ تۄہہِ برونٛٹھ کَنہِ ذِکِر کٔرۍ، تِم چیٖز یِمو سۭتۍ سانہِ عملہٕ ہٮ۪کن برباد گٔژھِتھ، اللہ تعالیٰ دِیِن اَسہِ یِمو چیٖزو نِش بچنُک توفیٖق۔ رۄب کٔرِن یَتھ سٲرسٕے مجمس کامیاب، تۄہہِ تہِ تھٲیِن سلامت رۄبِ ذوالجلال۔ رۄبس کرو دُعا، یِم بیمار تِمن کر شفا، گرن منٛز بیمار تِمن شفا، مستوراتن منٛز بیمار تِمن شفا، بچن منٛز بیمار تِمن کر شفا۔ کائنات کہِ رۄبہٕ، یتھ مجمس منٛز ییٚمِس یُس یہِ نیک حاجت، رۄبا تس تٔمِس کر روا۔ رۄبا، ییٚمِس یُس یہِ نیک حاجت، رۄبا تس تٔمِس کر روا۔ مُسلمانن کر عزت تہٕ کامیٲبی عطا، کامرٲنی کرُکھ عطا۔ یتھ مجمس منٛز یِم تہِ بُزرگ، رۄبا یِمن کر صحت و عافیت عطا، رۄبا یِمن کر سلامتی عطا، یِہٕنٛز عمر کر دراز۔ کائنات کہِ رۄب، یِمن یہِ سفید ریش چھُ، اسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دِ یِہٕنٛز قدر کرنُک توفیٖق۔ رۄبا، اسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دِ یِہُنٛد احترام کرنُک توفیٖق۔ تِکیازِ ترٛٮ۪ن شخصن متعلق فرمو رسول اللہ صلی اللہ علیہ وسلمو کہِ یِمن ٲسۍزیو عزت کران۔ اکھ چھُ تتھ منٛز یہِ سفید ریش وول بُزرگ، بیٚیہِ یُس عادل حکمران آسہِ، بیٚیہِ یُس عالمِ دیٖن آسہِ، یِمن ٲسۍزیو عزت و اکرام تہٕ احترام کران۔ اللہ تعالیٰ کَرِوٕ تۄہہِ تہِ عزت عطا۔ بیٚیہِ تہِ چھُ اَڑیو دیُتمُت حظ یَتھ مسجد شریٖفَس رقم۔ أسۍ کَرو دُعا، تِکیٛازِ واریاہ لُکھ چھِ اَسہِ تہِ خصوٗصاً جمعہ دۄہ، برٛٮ۪سوارِ دۄہ، بۄدوارِ پٮ۪ٹھَے آسان مسیج کَران، فون کَران، سانہِ خٲطرٕ کوٚروٕ دُعا، اَسہِ حظ چھُ فلٲنۍ تکلیٖف، اَسہِ حظ چھُ فلٲنۍ مُصیٖبت۔ مگر منٛگَن وٲلِس چھُ پَے بہٕ کوٗتاہ چھُس کامیاب، تۄہہِ آمیٖن کَرَن والٮ۪ن چھُ پَے تُہۍ کوٗتاہ چھُو کامیاب۔ مگر اَسہِ چھِ اللہ تعالیٰ سٕنٛدِس غفوٗر آسنَس پٮ۪ٹھ نظر، رۄب سٕنٛدِس کریٖم تہٕ رحیٖم آسنَس پٮ۪ٹھ نظر۔ کائنات کہِ رۄبہٕ، یِمو تہِ یَتھ مسجد شریٖفَس یہِ نذران سوٗز، یِم تہِ یِمن نیک حاجات تِم کَرُکھ روا۔ اگر بیمار چھِ کانٛہہ، شفایہِ کامل کَرُکھ عطا، شفایہِ عاجل کَرُکھ عطا۔ یِم گرن منٛز بیمار، رۄبا تِمن تہِ کر شفا۔ مستوراتن منٛز بیمار، تِمن تہِ کر شفا۔ اَسہِ چھِ أکِس سٲنِس عزیٖزس بچہٕ وٕنکیٚنس ٹاٹا ہاسپٹلس منٛز نیٚبرٕ، سُہ چھُ زیرِ علاج۔ آز گٔے تٔمِس قریباً قریباً 2 ہفتہٕ۔ 2 ہفتن منٛز یُس تہِ تٔمِس علاج و معالجہ گوٚو، یہِ چھُ 24 وُہُر بچہِ، یُس تہِ تٔمِس علاج گوٚو، سُہ گوٚو أمِس ماجہِ ہٕنٛدِ کۄچھِ منٛز، تِکیازِ تتہِ چھِ ڈاکٹر کران أمِس ماجہِ کٲفی زیادٕ زور، یہِ بچہِ ترٛاوُن یَلہٕ، یہِ کھالون أسۍ بیڈس پٮ۪ٹھ، مگر موج چھَنہٕ پننِس بچس پانس نِش جُدا دِوان گژھنہٕ کینٛہہ۔ یہِ موج چھِ أمِس ونان، یِمن اتہِ ونان، یہِ تہِ تۄہہِ أمِس علاج کرُن آسہِ، یہِ تہِ تکلیف واتہِ، بہٕ چھَس سُہ تُلنہٕ خٲطرٕ تیار، مگر بچہِ کرن نہٕ بہٕ پانس نِش الگ کینٛہہ۔ اے الہ العالمین رۄب، تٔمِس بچس کر وۄنۍ شفا، یہِ مول موج کڑُن امہِ آزمٲیشہِ منٛز، یِم باقٕے بیمار تِمن تہِ کر شفا۔ پروردگارا، یِمن یُس نیک حاجت چھُ، رۄبا تِمن سارنٕے کر سُہ روا۔ یِمن سانٮ۪ن والدینن ژےٚ اولاد سوٗزمٕتۍ چھی، رۄبا تِم بناوُکھ نیک تہٕ صالح، قرآن و سُنت سۭتۍ کرُکھ آباد۔ رۄبا یِمن نہٕ وُنہِ سوٗزمٕتۍ چھی کینٛہہ، تِمن کر اولاد صالح عطا، رٕتۍ اولاد کرُکھ عطا۔ کائنات کہِ رۄب، یِمن ژےٚ اُمید سوٗزمُت چھے، رۄبا نیک صوٗرت تہٕ سیٖرت اولاد کٔرزٮ۪کھ عطا، رۄبا رٕتۍ اولاد کٔرزٮ۪کھ عطا۔ یتھ مجمس منٛز ییٚمِس یُس قرض، یُس مقروض تہٕ قرض دار، تِہنٛدٮ۪ن قرضن کر نکھوت۔ رۄبا تٲجر چھِ پریشان، تجارتن کرُکھ برکت۔ مُلٲزِم تہِ آز کل پریشان، تِمن تہِ کر برکت۔ نرِ مزوٗر تہِ پریشان، تِمن تہِ کر برکت۔ بالخصوص یِمن سانٮ۪ن عزیٖزن نہٕ وُنہِ روزگار کینٛہہ، رۄبا حلال کار کرُکھ عطا، رُت کار کرُکھ عطا۔ یتھ مجمس منٛز ییٚمِس یُس نیک حاجت، تس تٔمِس کر سُہ روا۔ یِمو تہِ ییٚمہِ پروگرام خٲطرٕ، ییٚمہِ درسہٕ خٲطرٕ محنت کٔر، اللہ تعالیٰ کٔرِن تِمن نعم البدل عطا، رۄب کٔرِن تِمن تہِ کامیٲبی عطا، کامرٲنی کٔرنکھ عطا۔ حقیقتاً مےٚ کریو کٲفی زیادٕ اصرار تہِ۔ ییٚتہِ چھُ طارق صٲب، کم چھِ؟ محترم طارق صٲب چھِ یتھ جایہِ، یِمن کریو مےٚ پننہِ جایہِ کہِ نہ حظ، بہٕ نہ حظ ہٮ۪کہٕ نہٕ پروگرام دِتھ کینٛہہ۔ حقیقتاً یِمو تہِ وٕچھ سٲنۍ حالت، بہٕ چھُس نہٕ صحتہٕ کِنۍ تہِ ٹھیٖک کینٛہہ۔ رۄب گوٚژھ شفایہِ کامل عطا کرُن، بیٚیہِ گوٚژھ رۄب سٲنۍ یہِ محنت قبوٗل کرُن، بیٚیہِ گوٚژھ رۄب سٲنِس یتھ محنتس منٛز اخلاص کرُن پٲدٕ۔ اگر اخلاص روٗد، تیٚلہِ چھِ أسۍ کامیاب۔ اگر اخلاصس منٛز کُنہِ ساتن کینٛہہ ہیرا پھیر گوٚو، تیٚلہِ چھِنہٕ أسۍ تہِ کامیاب کینٛہہ۔ رۄبا، یتھ سٲرسٕے مجمس کر اخلاص عطا، توحید و سُنت سۭتۍ کرُکھ مالا مال، قرآن و سُنت سۭتۍ کر مالا مال۔ یِمن سانٮ۪ن عزیٖزن، یِمن سانٮ۪ن شفیٖقن، یِم نوازُکھ رٕتیو اخلاقو سۭتۍ، رٕتیو کردارو سۭتۍ۔ تُہۍ چھِو حالات تہِ وٕچھان، تُہۍ چھِو تمام حالاتو نِش بخوٗبی واقف۔ مےٚ باسان، پٔتمہِ جمعہ آسہِ تقریباً تمام خطباہو یتھ کُن اشارٕ کوٚرمُت، وما اصابکم من مصیبۃ فبما کسبت ایدیکم ویعفو عن کثیر۔ یہِ تہِ مصیبت اسہِ ووت، سُہ چھُ سانوٕے اتھو، سُہ چھُ سٲنی کٲم، سُہ چھُ سٲنی عمل۔ اور اللہ تعالیٰ ہن تہِ چھُ اسہِ تیٚلہِ واریاہن عملن معاف کوٚرمُت۔ اگر نہٕ اللہ اسہِ واریاہن عملن معاف کرِ ہا، خبر امہِ کھۄتن تہِ ما آسہِ ہے بوٚڑ مصیبت۔ اسہِ گژھِ نہٕ قومِ نوح گژھُن مٔشِتھ کینٛہہ، اسہِ گژھِ نہٕ قومِ عاد گژھُن مٔشِتھ کینٛہہ، اسہِ گژھِ نہٕ قومِ لوٗط گژھُن مٔشِتھ کینٛہہ، اسہِ گژھِ نہٕ قومِ ثموٗد گژھُن مٔشِتھ کینٛہہ۔ ییٚلہِ قوم نافرمان بنہِ، ییٚلہِ ہمشیر نافرمان بنن، ییٚلہِ ماجہِ نافرمان بنن، ییٚلہِ گرٕ واجنہِ نافرمان بنن، ییٚلہِ بٲے نافرمان بنن، ییٚلہِ مٲلۍ بٕڈبم نافرمان بنن، ییٚلہِ بچہِ نافرمان بنن، تیٚلہِ ٲسۍزیو تُہۍ انتظار کران اللہ تعالیٰ سٕنٛدِ عذابُک۔ رۄب تھٲیِن اَسہِ دیٖنِ اسلامس پٮ۪ٹھ قٲیِم و دٲیِم۔ رۄب بچٲیِن اَسہِ یِمو آفاتو بلیاتو نِش، یِمو سٔہلاب چو وٲرِداتو نِش۔ اللہ کٔرِن اَسہِ سارنٕے حفاظت۔ رۄب کٔرِن تمامن کامیاب۔ اَسہِ تُلۍ اوترٕ اَتھٕ تھوٚد، اَسہِ کوٚر اوترٕ واریاہ دُعا، مگر وقت اوس گوٚمُت۔ کاش سٲنۍ مُسلمان گۄڈے آسان اللہ تعالیٰ ہس کُن دستہٕ بہ دُعا سپدیمٕتۍ، مُمکِن چھُ سُہ آبٕے کھسہِ ہا نہٕ۔ کاش سانیو عزیٖزو آسان گۄڈے اللہ تعالیٰ سٕنٛدِس دربارس کُن اَتھٕ تُلمٕتۍ، سٲنۍ یِم بٮ۪مار ہسپتال واتہن نہٕ۔ وۄنۍ چھِ أسۍ ودان ہسپتال کٮ۪ن کُٹھٮ۪ن منٛز، وۄنۍ چھِ أسۍ ودان ہسپتال کٮ۪ن پرییر روٗمن منٛز۔ أسۍ چھِ تتہِ آسان أڑۍ تلاوت کران، أڑۍ چھِ آسان ذِکر کران، أڑۍ چھِ آسان دُعا منٛگان، أڑۍ چھِ آسان بیٚیہِ تہِ کیٛاہ تامتھ کران، أڑۍ آسان ودٕ ودٕ کران، مگر وقت آسان گوٚمُت۔ امہِ برونٛٹھ اسہِ رٹہِ کُنہِ مُصیبتس منٛز رۄب۔ اسہِ چھُ سارنٕے اللہ تعالیٰ سُنٛد بنُن، اسہِ چھُ سارنٕے مُطیع تہٕ فرمانبردار بنُن۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کرِ سارنٕے کامیاب۔ یتھ مجمس تھٲیِن سلامت۔ یِمن سٲنِس عزیٖزس محترم بلال صٲبس کٔرِن حفاظت رۄبِ کائنات۔ یتھ مجمس منٛز یِم تہِ ذمہ دار، امام مسجد، خطیب مسجد، باقٕے یِم شمس پورٕکۍ باقٕے سٲنۍ ذمہ دار، اللہ تعالیٰ تھٲیِن تۄہہِ سارنٕے صحت و عافیتس منٛز۔ واریاہ کال ووت شمس پورکٮ۪ن تہِ ونان، مگر یُس یہِ پروگرام چھُ، یہِ پروگرام گوٚو اَمہِ موٗجوٗب طے، یَتھ منٛز آیہِ کٲفی زیادٕ طارق صٲبنہِ طرفہٕ، بلال صٲبنہِ طرفہٕ، ییٚتہِ کٮ۪ن ذِمہٕ دارن ہٕنٛدِ طرفہٕ، صدر تحصیل اسلام آباد عابد صٲبنہِ طرفہٕ کٲفی زیادٕ۔ نہ حظ، پروگرام گژھِ شمس پورِس منٛز گژھُن۔ مےٚ چھُ یہِ پروگرام کوٚرمُت، اکھ پروگرام کینسل کٔرِتھ۔ رۄبس کرو دعا، وۄنۍ گوٚژھ کایناتُک رۄب قبوٗل کرُن، تۄہہِ تہِ گژھِوٕ تھاوُن سلامت رۄبِ ذوالجلال۔ بیٚیہِ کٔرِن اَسہِ پانہٕ ؤنۍ اتحاد و اتفاق عطا رۄبِ کاینات۔ وآخر دعوانا ان الحمد للہ رب العالمین۔